اچھا۔ وۄنۍ کَتہِ ییٖتِس کالَس؟ مےٚ چھِ تھوڑا نیٹ پرابلم تہِ۔ یِتھ پٲٹھۍ بَنان، یِتھ پٲٹھۍ وَلا، وَلا، یِتھ پٲٹھۍ۔ تھوڑا گژھِ نا، مہٕ کر ژٕ کینٛہہ۔ مےٚ ؤنۍ زِ کَتھ کَرِ کہِ اگر ژٕ وَنکھ کَتھ کَرِ۔ یَتھ منٛز اِیَر فون۔ ژٕ وٕچھ مَستَس منٛز کیٛاہ چھُ مےٚ گوٚمُت یار، آز مِلیو مےٚ سُہ اِیَر فون۔ مگر بِریانی کیٛاہ آو مَزٕ کَران، مےٚ یِوان أڑۍ چھِنہ پَتہٕ وَنان یار، لایِو مۄکلِتھ تہِ کہِ اَتہِ چھِ یِوان کَتھ یارٕ۔ منٛزٕ چھِ یَتھ تھوڑا پرابلم۔ تیٚلہِ کیٛاہ روٗز یار؟ اَصٕل یار، یہِ چھِ کَتھ یِوان۔ یی کوٚروٕ نا تۄہہِ، یی کوٚروٕ نا تۄہہِ یَتھ یار، اَتہِ کیٛاہ گوٚو؟ او بھائی۔ I love you. یہِ اوس یَپٲرۍ سڑکہِ کِنۍ پَکان تہٕ مےٚ ووٚن أمِس، یارٕ، سون کر عٲش یار۔ یہِ اوس فاقہ یار۔ ونی ساہو چھُ أمِس ناو یَتھ، ونی ایمو۔ مجھے اس کی بہت یاد آ رہی ہے، بٹ وہ مجھ سے بات نہیں کرتا۔ اجوا نورین، السلام علیکم چھوٹے برو۔ اوہ ہو، دوسرا چھوٹا برو کون؟ یہِ اوس یَپٲرۍ یار پَکان سڑکہِ تہٕ مےٚ ووٚن، رٔٹِتھ مےٚ أمِس وَلہٕ یار یوٗرۍ۔ یہِ چھُ مےٚ اَکھ فرٛٮ۪نٛڈ تہِ، أمۍ اوس ووٚنمُت آز کٔر أمۍ دعوت، ووٚنُن ژٕ وَل سون یار، وۄنۍ چھُس بہٕ اُہُنٛدُے آمُت۔ مےٚ چھُ ناو اویس، ووٚنُن ژٕ وَل سون یار۔ یی کوٚروٕ نا تۄہہِ یار، ہَٹہٕ مَٹَے چھِ تُہٕنٛز۔ ہَٹہٕ مَٹَے چھا یَتھ؟ شیٖن چھُ مگر زبردست پٮ۪وان یار۔ تُہٕنٛدِس چھِ روزان کۄپوارِ، تُہۍ چھِو روزان۔ ایٚکٕسپلین اسلام چھُ وَنان، ہیلو برو، ہیلو بھائی۔ اجوا نورین، أمۍ نِش چھِ کومٮ۪نٛٹ کوٚمنٹی نِنۍ واپس یار، ڈِلیٖٹے کٔرِتھ۔ ژٕ تہِ پَر یار کینٛہہ، ژٕ وَن یِمَن کینٛہہ یار، پرٛاران چھِ یار واریاہ۔ ژٕ کیٛاہ چھُکھ یَژھان یِمَن کینٛہہ وَنُن؟ چانہِ طرفہٕ کانٛہہ میسیج؟ یہِ چھُ پریشان گوٚمُت یار، یہِ کیٛاہ چَلان یار یَتھ؟ یہِ چھُ تھوڑا، اَصلی اگر تُہۍ بوٗزِو پوٚز، یہِ چھُ کوٚل۔ کوٚل یار۔ شیٖن بہت ہے ابھی، اوہ۔ اَتہِ کیٛاہ، ییٚتہِ چھُ واریاہ شیٖن پٮ۪وان تہٕ جمع تہِ چھُ واریاہ گوٚمُت۔ تُہٕنٛدِس علاقَس منٛز کوٗتاہ شیٖن چھُ؟ محمد عادل، love you. اجوا نورین چھُ وَنان، یہ شیٖن نہیں، وہ شیٖن ہے کیا؟ یہاں شیٖن نہیں، وہاں شیٖن ہے کیا؟ اچھا۔ او، ییٚتہِ چھِ یار واریاہ شیٖن گوٚمُت جمع تہِ، بیٚیہِ چھِ پٮ۪وان تہِ وٕنکیٚنَس زبردست شیٖن۔ نہ، ژٕ وَلا یُکنُے یار، ژٕ وَلا مےٚ سۭتۍ یار۔ یہِ وَنان بہٕ نیران یار، میٛٲنِس بارَس منٛز چھُنہٕ کانٛہہ کینٛہہ پرٛژھان۔ ییٚمہِ سٕنٛدِس بارَس منٛز پرٛژھِو کانٛہہ کینٛہہ، یہِ چھُ پریشان گوٚمُت، وَنان میٛٲنِس بارَس منٛز چھُنہٕ کانٛہہ کینٛہہ پرٛژھان یار۔ میں سرینگر سے، اچھا۔ یہاں روٗد ہے، اچھا، تیٚلہِ گوٚو ٹھیٖک، اَتہِ چھُ روٗد، ہاں۔ یی کوٚروٕ نا تۄہہِ؟ Love you so much. بڑے برو کتہِ آز، وہ ویڈیو اپلوڈ کیوں نہیں کرتا؟ سُہ چھُنہٕ تَوَے ویڈیو کران اپلوڈ کینٛہہ، کیٛازِکہِ تٔمِس چھِ آز ڈیوٹی آسان، تَوَے سُہ چھُ لگان آوُر تَوَے۔ سُہ چھُ جاب کران ایٚکچُؤلی تَوَے۔ لون عاقب، آپ کی یاد آتی ہے۔ اچھا بھائی، پھیران چھُ یا میون؟ ژٕ کَتہِ چھُکھ یارا روزان؟ یہِ سلو موشن با۔ اویس صٲب، کیٛاہ تام چھِ چٲنِس بارَس منٛز تہِ لیٚچھِ کٔمۍ تام کیٛاہ تام کومٮ۪نٛٹ، تُہۍ ؤنِو یہِ۔ یہ سلو موشن بات کیوں نہیں کرتا؟ اتنا سنسکاری بچہ ہو گیا ہے۔ پاگل جماعت چھِ۔ نیر ہے بِلیا، ہے ژَلہٕ یَتَتھ، ہے پاگل جماعت۔ Pray five time namaz, bro. Okay dear, نماز چھِ پَران أسۍ پانٛژھ وقت۔ اَسہِ آسہِ ییٚکیٛاہ وٕنکیٚنَس تہِ اوٗرۍ یہِ تہِ بیٚیہِ یہِ، بیٚیہِ اَکھ تۄہہِ ڈولُس بیٚیہِ۔ اَسہِ ٲسۍ وٕنۍ دۄنوَے اوٗرۍ جماعتَس سۭتۍ ٲسۍ أسۍ۔ أسۍ آے وٕنۍ ییٚتہِ بہٕ۔ دَپان چھی عمر بیٚیہِ کر کال۔ مطلب مےٚ آو نہٕ سَمجھی۔ اوکے برٛو، فرٛٮ۪نٛڈ کوٚت گٔے؟ فرٛٮ۪نٛڈ آو ییٚکیٛاہ میون فرٛٮ۪نٛڈ یار۔ وٕچھ یوکُن ہے یار، پرٛاران ہا چھِ یار۔ آپ کہاں سے ہو؟ اَسہِ چھِ روزان، چھِنہٕ کٕہٕنۍ پرٛژھان یار۔ أمۍ اوٚنُس بہٕ آز پَنُن گَرٕ، ووٚنُن، "یار، ژےٚ چھے میٛانہِ طرفہٕ دعوت۔" نکل، بکُس کو بولوں گا کٲشُر بوے کو سٹرائیک دو۔ اچھا، تٔمِس وَن ژٕ 100 سٹرائیک سوز، سٹرائیکہِ سۭتۍ چھِنہٕ کِہیٖنۍ گژھان بایا۔ کشمیٖرَس منٛز چھُ مگر کَلہٕ لوٚگمُت یِمَن نِکٮ۪ن نِکٮ۪ن شُرٮ۪ن، ہا۔ یِم چھِ زِرا، یِمَن چھِ باسان زِرا، أسۍ دِمو یِمَن چَنلہِ لَگان زِرا ترٛےٚ سٹرائیکہٕ، چَنلَے چھِ گژھان یار ڈِلیٖٹ۔ یِمَن ما چھِ یورٕ اَصلِیت پَتہ یار۔ آز چھِ اگر معموٗلی کانٛہہ اَپزِ سٹرائیک سوزِ، تٔمِس پٮ۪ٹھ چھِ اَتی گژھان پھِر اگینسٹ تٔمِس، تٔمِس ہیٚکہِ تَتی گژھِ ایریسٹ۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کُپوارِ، تُہۍ کَتہِ چھِو روزان؟ تُہٕنٛدِس علاقَس منٛز چھا شیٖن پٮ۪وان کِنہٕ روٗد یار؟ ییٚتہِ چھُ واریاہ شیٖن وٕنکیٚنَس پٮ۪وان۔ بیٚیہِ ؤنِو پَنُن علاقُک ناو، یعنی پنٛنہِ ڈِسٹرکُک ناو۔ یَتھ ہا بِلیا فِلٹر تہِ ہٮ۪کان لَگٲیِتھ کیٛاہ تام یار۔ بارہمولہ تاپھ آسان دۄہَے۔ اچھا، بارہمولہ، تَتہِ چھِ آسان تاپھ۔ مےٚ چھِ پَتہ، تَتہِ چھِ آسان تاپھ یار۔ یہِ چھِ سٲنِسٕے کۄپوٲرِس منٛز آسان شیٖن وغیرہ۔ امان بٹ، خراب ووٚنُے کیٛاہ؟ مطلب، مےٚ آو نہٕ سمجھ یہِ کینٛہہ۔ یوٗٹیوٗب دماغ میں کہاں سے آیا؟ یوٗٹیوٗب کِتھ پٲٹھۍ آو مےٚ دٮ۪ماغَس منٛز؟ مےٚ اوس Q&A ٲدۍ کوٚرمُت، Q&A post اَکھ۔ تَتھ منٛز ٲسِکھ واریاہ کوسچن تہِ ترٛٲومٕتۍ۔ تَتھ چھِ مےٚ اَکھ کوسچن یہِ بَناوُن، اَکھ ویٖڈیو بَناوُن، سُہ کَرٕ بہٕ جلدی اِنشاء اللہ اَپلوڈ۔ تَتھ منٛز وَنہٕ بہٕ سورُے کینٛہہ۔ That is me which are watching you in my video. یہِ نفر کیٛاہ چھِ کَلہٕ؟ نفر چھِ مےٚ نِوان، یہِ چھِ پننہِ موبایلہٕ پٮ۪ٹھ لیکھان کومٮ۪نٛٹ یار، that is me which are watching you in video یار۔ وٕچھِو کَلہٕ کیٛاہ چھِ یار۔ أمِس باسیٛو أمِس چھِنہٕ کانٛہہ پرٛژھٲنی کینٛہہ۔ أمۍ سٕنٛدِس بارَس منٛز ہے پرٛژھِو کینٛہہ۔ یہِ لوٚگ نَتہٕ وَدنہِ لوٚگ ہا۔ نہ، نہ، یہِ چھُنہٕ برٛسان کینٛہہ، وَنہ بہٕ برٛسہٕ نَتہٕ۔ خراب ووٚنُے۔ اچھا۔ آپ کس، سُمیہ ساہی چھِ وَنان، آپ کس کلاس میں پڑھتے ہو؟ بہٕ چھُس، 11تھُک ایٚگزام چھُ مےٚ دیُتمُت، پَران چھُس مان ژٕ پرٛیزنٹ وٕنکیٚنَس 12تھ کلاس۔ اَسہِ چھِ وۄنۍ رِزَلٹ نیرنَے۔ وَنان ژٕ چھُکھ اِنٛگلِشَس فیل یار۔ وٕچھِو یار ٹَسنہٕ کیٛاہ چھِ کَران۔ أمِس نہٕ پَتہ کِہیٖنۍ یار، فٔسٹ پوزِشَن چھِ مےٚ أمِس۔ آ، ناو کیٛاہ ہے؟ مےٚ چھُ ناو بٹ راسِک۔ اللہ بھائی بولو، کیمرہ کے سامنے ہمت کیسے ہوتی ہے؟ اوسُس بہٕ کھۄژان، مےٚ ٲس گژھان عقلہٕ بقلہٕ۔ آز تہِ چھِ گژھان عقل بقل منٛزَے، ویٖڈیو بَناوو، اَتہِ چھِ گژھان منٛزَے غلط وٲڈ تہٕ پَتہٕ اگر کانٛہہ تہِ وَنہِ کینٛہہ، أڑۍ چھِ کَران ٹَسنہٕ وغیرہ، بہٕ چھُس نہٕ مگر توکُن کھۄژان کینٛہہ۔ ییٚلہِ تِمَن کُن دِمو دیان دِنۍ تہٕ تیٚلہِ کوٚر ییٚتہِ کار۔ یہ اتنا سنسکاری بچہ ہے، بات ہی نہیں کرتا برو۔ بات بھی کرو، وَنان چھِ کینٛہہ کَتھ کَر وَن۔ یہِ چھِ ہٮ۪کان کَتھَے کٔرِتھ۔ مےٚ چھِ، اگر تُہۍ اَصلی بوٗزِو، یہِ چھِ یارٕ کوٚل۔ یہِ چھُ پَزی کوٚل یارٕ۔ یہِ چھُنہٕ کَتھ ہٮ۪کان کٔرِتھ کینٛہہ۔ ٹھیک ہو سر؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو بھائی؟ صدف جان، السلام علیکم۔ وعلیکم السلام۔ کپوارہ میں کس جگہ رہتے ہو؟ یارا، بہٕ چھُس روزان کپواری، کپواری مان ژٕ پراپر کپواری، تھوڑا دوٗر کپوارِ پٮ۪ٹھ۔ رسِک ٹھیک ہو؟ بس بڑھیا یار، آپ سناؤ، آپ ٹھیک ہو؟ لوگ نیگیٹو کمنٹس کرتے ہیں۔ آ، أڑۍ چھِ کران نیگیٹو کمنٹس، توکُن کُس چھُ سَنان؟ ییٚلہِ توکُن بیٚہمو سَنہِ، تیٚلہِ کوٚر یار کار۔ It چھُ فنی، انٹرنیٹ چلتا ہی نہیں۔ اچھا، ژےٚ کِنہٕ مےٚ، ژٕ چھُکھ وَنان انٹرنیٹ چھُنہٕ چلان کینٛہہ۔ یہِ چھُ چلان، اَسہِ چھُنہٕ گرِ یار بالکل نیٹ چلان کینٛہہ، واریاہ سلو کنیکشن تَتہِ۔ مگر وٕنکیٚنَس چھُس بہٕ نِہِنٛدِ، أمۍ اوس ووٚنُن آز وَس بہٕ سون تہٕ وۄنۍ چھُس بہٕ اِہِنٛدی تہٕ اَتہِ چھِ چلان ییٚتہِ اَصٕل نیٹ، بیٚیہِ چھِ ییٚتہِ پاور تہِ ٹھیٖک اَصٕل پٲٹھۍ۔ لوگ ٹَسنہٕ کرتے ہیں بھائی۔ آ، یِم چھِ کران یار، ییٚمِس اَڑٮ۪ن چھِ آسان نیگیٹِو تھِنکِنٛگ، اَڑٮ۪ن کیٛاہ وَنہٕ، اَتھ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ یہ کون ہے؟ سُمَیہ چھِ وَنان، یہ کون ہے سایڈ میں بیٹھا ہوا؟ ایکچُؤلی اوسُس بہٕ پَکان وَتہِ، یہِ اوس پَکان یار، یہِ چھُ کوٚل، یہِ چھُنہٕ کَتھ کَران کِہیٖنۍ، یہِ چھُنہٕ کَتھ کَران کینٛہہ، مگر تھوڑا چھِ دِوان ریسپانس کہِ اَسا چھِ یار، یورٕچ کَتھ چھِ یہِ بوزان یار، یہِ چھُ کوٚل۔ جی مصطفیٰ قریشی چھِ اَسان، اچھا۔ راسک میں ناصر ہوں۔ اچھا بھائی، کون ناصر؟ ناصر تو اس دنیا میں بہت ناصر ہیں یار، آپ کون سے ناصر ہو؟ اَسہِ ٲسۍ أکیٛاہ وٕنکیٚنَس اوٗرۍ، اَسہِ ٲسۍ أکِس جایہِ ٲس جماعت، یعنی تبلیغ جماعت، اَسہِ ٲسۍ تَتی یار، مگر بِریانی کھیٚیہِ اَسہِ فِٹ آیَس منٛز۔ اَسہِ ووٚنُکھ بِریانی، اَسہِ ٲسۍ یَکجاہ کھٮ۪وان یہِ تہِ بہٕ بِریانی۔ او، یہِ ما کھیٚیہِ بِریانی زبردست یار، تقریٖباً کھیٚیہِ أمۍ ترٛےٚ یار پلیٹ بٔرِتھ بِریانی۔ یہِ اوس نہٕ کَلَے تُلان تھوٚد، یہِ اوس نہٕ مےٚ تہِ دِوان کھٮ۪نَے یار۔ یُتھ کَلہٕ چھُ یہِ نفر۔ منٛزٕ چھِ دِوان نظر یار۔ غلام مصطفیٰ قریشی، پُنٛزوا کا زُبیر۔ اچھا، کُس زُبیر بھائی؟ Keep it, bro. اچھا بھائی۔ چھوٹے برو، اپنے ولیج کا نام تو بولو، دۄہے ہووُتھ لالٹین۔ اچھا، آز وَنہٕ بہٕ پننہِ گامُک ناو۔ سانہِ گامُک ناو چھُ یُتھ کَلہٕ یار۔ کیٛاہ وَنہٕ بہٕ یار، یہِ چھُ اَکھ آیلینڈ یار کۄپوٲرِس منٛز۔ کۄپوٲرِس منٛز اَکھ لۄکُٹ آیلینڈ یار۔ ییٚتی چھِ أسۍ روزان۔ زُبیر قریشی۔ کُس زُبیر قریشی؟ بولو نا، یہ فرینڈ ہے آپ کا۔ آ، یہِ چھِ مےٚ فرینڈ یار، أمۍ کوٚر آز دعوت، ووٚنُن، "ژٕ وَل سون، ژےٚ چھِ میٛانہِ طرفہٕ یار آز دعوت۔" مگر کھیوٚو نہٕ مےٚ ییٚتہِ کِہیٖنۍ یار۔ اَسہِ ٲسۍ اوٗرۍ أکِس جایہِ، اَسہِ کھیٚیہِ تَتی بِریانی یار، یہِ اوس نہٕ مےٚ دِوان تَتہِ کھٮ۪نَے یار۔ آپ کے ایریا میں نیٹ سلو کیوں ہے؟ سٲنِس ایریاہَس منٛز کیٛازِ چھِ نیٹ سلو؟ ییٚتہِ أسۍ چھِ روزان، ییٚتہِ چھِ زیادٕ چلان ایئرٹیل۔ گۄڈٕنٮ۪تھ اوس مےٚ، ایٚکچُؤلی اوس مےٚ گۄڈٕنٮ۪تھ ایئرٹیل سِم۔ ییٚتہِ اوس تَمہِ دۄہ جِیو سِم چلان، اَصٕل نیٹ، زبردست یِوان نیٹ ؤرٕک۔ پَتہٕ ووٚن مےٚ یار، بہٕ کَرٕ جِیو بنٛد تہٕ بہٕ کَڑٕ وۄنۍ یہِ۔ مےٚ ووٚن، وۄنۍ کَرٕ بہٕ ایئرٹیل بنٛد تہٕ بہٕ کَڑٕ جِیو۔ کٔڑ مےٚ جِیو سِم، یُتھُے مےٚ جِیو سِم کٔڑ، تَنہٕ پٮ۪ٹھ لوٚگ ایئرٹیلَس نیٹ چلنہِ۔ وٕچھِو، کَلہٕ گٔے کیٛاہ گٔے یار مےٚ سۭتۍ، فِلم گٔے اَکہِ حسابہٕ یار۔ کیا بھائی، کیمرہ کی طرح بھی دیکھو، اگر بات نہیں کر سکتا۔ وَنان چھِ، اگر کَتھ ہٮ۪کَکھ نہٕ کٔرِتھ کِہیٖنۍ، کیمراہَس کُن وٕچھ توتہِ۔ وٕچھ یار، یوکُن وٕچھ گۄڈٕنٮ۪تھ یار۔ اَکھ وٕچھ، اَکھ۔ وٕچھ یہِ سمارٹ کیُتھ چھُ، معصوٗم یار، معصوٗم چہرہ یار۔ موسیٰ، موسیٰ بولو ایک بار۔ اچھا بھائی، موسیٰ، موسیٰ۔ یوٗٹیوٗب دماغ میں کیسے آیا؟ یوٗٹیوٗب کِتھ پٲٹھۍ آو مےٚ دٮ۪ماغَس منٛز؟ ژٕ وَن یارا، وَن مےٚ کیٛاہ، ژٕ کِتھ پٲٹھۍ آو یوٗٹیوٗب دٮ۪ماغَس منٛز؟ یوٗٹیوٗب، یہِ چھُنہٕ کَتھٕے ہٮ۪کان کٔرِتھ یار۔ اَتہِ چھِنہٕ مےٚ سَمٕجھ یِوان کِہیٖنۍ، یہِ چھا منٛدچھان یار، أمِس کیٛاہ چھِ؟ ژٕ وَن کینٛہہ توتہِ۔ ایٚکچُؤلی چھُنہٕ أمِس یِوان کشمیٖری لینٛگویج سَمٕجھ کینٛہہ۔ ژٕ کُس لینٛگویج چھُکھ کَران؟ وَنان بہٕ چھُس کَران فرٛٮ۪نٛچیٖز۔ یہِ چھُ کَلہٕ نفر یار۔ آپ کا، وۄنۍ چھِ سُل۔ آپ کا نام کیا ہے بھائی اور کیا کرتے ہو؟ جِگرا، مےٚ چھُ ناو بٹ راسِک، بہٕ چھُس پَران۔ اویس صوبہ کَتھ کرتا؟ اویس صوبہ کَتھ کرتا؟ اویس صٲب، اجوا نوٗرین چھِ وَنان کَتھ کَر۔ وَن أمِس۔ یہِ چھِنہٕ کَتھَے کَران یار، أمِس کیٛاہ چھُ گوٚمُت یار؟ آپ کس کلاس میں پڑھتے ہو؟ بہٕ چھُس پَران ٹُویلتھَس۔ آپ عمر فاروق کو جانتے ہو؟ آ، عمر فاروق چھُ مےٚ جِگر لَگان یار، سُہ زانان بہٕ۔ عمر فاروق چھُ یور ساوُتھُک اَکھ لٔڑکہٕ، یوٗٹیوٗبَر۔ کیا لگتا ہے، میں اس کا پرماننٹ ایڈیٹر ہوں۔ نیوٗ بِلال، سُہ چھُ مےٚ فرٛٮ۪نٛڈ۔ بہٕ کَتھ تہِ چھِ أسۍ فونَس پٮ۪ٹھ کَران، مگر مےٚ چھُنہٕ زٕہٕنۍ برٛونٛہہ کَنہِ وٕچھمُت۔ فرٛٮ۪نٛڈ چھِ مان ژٕ۔ راسِک برو ٹھیٖک ہو؟ بس بڑھیا یار، آپ ٹھیٖک ہو؟ ونی ساہوٗ چھُ وَنان، آپ رئیس بٹ کو جانتے ہو؟ رئیس بٹ چھِ مےٚ، اِنشاء اللہ جلدی بَناوو تٔمِس سۭتۍ تہِ وِلاگ۔ Keep supporting Owais. Thanks brother. اِنشا جان، السلام علیکم۔ وعلیکم السلام۔ تمہارا نام کیا ہے؟ مےٚ چھُ ناو راسِک۔ شائستہ عادل چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ کانٛگٕر چھا؟ مےٚ لٔج تۭر۔ یِم تھٲومٕژ یار کانٛگٕر، مےٚ چھِنہٕ دِوٲنی یار۔ اَکھ اوٚن اَسہِ یور پَنُن گَرٕ، وۄنۍ چھِنہٕ کانٛگٕر تہِ دِوان۔ یَتھ چھِنہٕ ژالان، وۄنۍ کَرو یَتھ پھیُر۔ یَتھ گژھِ آسُن گاڑِ وٲلۍ۔ برو اپنا نمبر دو۔ Okay dear, don't worry. ما بَر ٹٮ۪نشَن یار، تٔمۍ سُنٛد نمبر۔ یوٗٹیوب کے علاوہ کیا کرتے ہو؟ یوٗٹیوب وَرٲے چھُس بہٕ بَتہٕ تہِ کھٮ۪وان، چاے تہِ چٮ۪وان، یہِ مےٚ دِن یار، تہِ کَرٕ بہٕ۔ برو اپنا نمبر دو۔ اوکے ڈِیَر، آپ مجھے انسٹا پر میسج کرنا، انسٹا کیا؟ دَپُکھ یہِ ژٕ یہِ ترٛاو یَپٲرۍ۔ بہٕ ترٛاوَکھ یَپٲرۍ کمنٹ سیکشن کِنۍ۔ یوٗتاہ چھُنہٕ بہٕ یار۔ کمنٹ سیکشن کِنۍ دوٚپُس لیکھ۔ آپ کہاں سے ہو اور کیا کرتے ہو؟ سٲری چھِ ترٛاوان سیم کوسچن۔ بہٕ چھُس روزان کۄپوارِ۔ بہٕ چھُس، کیٛاہ چھُس کران؟ اگر ژٕ وَنکھ مےٚ ژٕ کھےٚ بَتہٕ، بہٕ چھُس بَتہٕ تہِ کھٮ۪وان۔ اگر ژٕ وَنکھ مےٚ چاے چےٚ، بہٕ چَمہٕ چاے تہِ۔ یہِ ژٕ وَنکھ یار۔ کرو برو لیک، سپیم نمبر بولو۔ ہاں بھائی، یہِ چھُ گژھان غلط یار۔ اتنا بورنگ فرینڈ۔ کُس چھُ وَنان اتنا بورنگ فرینڈ؟ پَزی چھُ یہِ بورنگ یار۔ یہِ چھُنہٕ کَتھَے کَران یعنی۔ أمۍ ووٚنُس بہٕ تہِ اَدٕ تنٛگ یار۔ بھائی بلال اور میرا نیو سانگ آ رہا ہے، بی ریڈی۔ اپلوڈ یار، سُہ تہِ آو مےٚ واریاہ پسنٛد، سُہ اوس زبردست یار۔ کیٛاہ چھِ بَتہٕ چاے چھِ چٮ۪وان سٲری، مگر کَران کیٛاہ چھُکھ؟ بہٕ چھُس پَران، 11تھُک ایٚگزام چھُ دیُتمُت، وٕنہِ چھُ رِزَلٹ نیرنَے، 12تھَس چھُس بہٕ مان پَران۔ رضا پروڈکشن، مذاق کر رہے ہو؟ اچھا بھائی۔ لون اویس۔ لون اویس چھُنہٕ، where do you study? مطلب، آپ کہاں پڑھتے ہو؟ آپ صرف ہمارے کمنٹس ہی پڑھو گے یا کچھ اور بولو گے؟ اچھا، بیٚیہِ کیٛاہ وَنہٕ بہٕ یار تۄہہِ؟ یہِ ژٕ وَنَکھ تہِ وَنہٕ بہٕ یار واپَس۔ چھوٹے برو، میرا کوسچن پڑھنا Q&A میں۔ ہاں۔ آ، چون کوسچن وٕچھے مےٚ، ژےٚ اوسُے کَلہٕ کوسچن ترٛوومُت یار، مگر ژےٚ اوسُے ذرا ہُہ کوسچن ترٛوومُت، پرینک کال کٔرۍ زِ ہُمِس فردوس صٲبَس، تی یا؟ مےٚ گوٚمُت مٔشِتھ۔ ہِنٹ سانگ نیم مُقام۔ اچھا، تُہُنٛد وٕچھو جلدی، کچھ جوک بولو۔ جوک کیٛاہ وَنو بہٕ تۄہہِ؟ ژےٚ ما چھی کانٛہہ جوک یارا یاد؟ جوک کیٛاہ وَنہٕ بہٕ؟ مےٚ چھِنہٕ کانٛہہ جوکَے پٮ۪وان یاد۔ جوک چھِ مےٚ واریاہ یاد تہٕ مگر وٕنکیٚنَس چھِنہٕ پٮ۪وان یاد کِہیٖنۍ وٕنکیٚنَس۔ اوکے برو، موسم کیسا ہے؟ وۄنۍ ٲسۍ أسۍ اوٗرۍ تہِ، اَسہِ آے اورٕ تِتھ پٲٹھۍ اوس واریاہ شیٖن پٮ۪وان، بیٚیہِ اوس واریاہ گوٚمُت جمع تہِ۔ بٲنی سایو، برو کوئی سانگ سُناو، سیڈ سانگ۔ اچھا، سیڈ سانگ چھِو تُہۍ بوزان۔ تَتھ لایق کیٛاہ گوٚو تۄہہِ سیڈ سانگَس لایق یار؟ سیڈ سانگ، ہا؟ کوئی جی ایف ہیں، سچ بولنا۔ جی ایف آ، تِم کار چھُس نہٕ بہٕ کران کینٛہہ۔ کیٛازِکہِ اَتھ کیٛاہ چھُ ریٖزن؟ جی ایف کیٛازِ چھُنہٕ مےٚ کِہیٖنۍ؟ نہ، بیٚیہِ کانٛہہ ریٖزن ہے۔ حرام ہا چھِ تہٕ بیٚیہِ توتہِ۔ شل دٔلیٖل بوزناو۔ شل دٔلیٖل بوزناو۔ شل دٔلیٖل کیٛاہ بوزناوے بہٕ ژےٚ؟ رُک، جوک۔ شل دٔلیٖل اکھ۔ اویسن کیٛاہ کلہٕ بۄن کُن ترٛوومُت؟ اویسا کُس ہن چھُے ژٕ زانان؟ عرفان فنٹم کُس ہن یار؟ جوک اکھ، شل دٔلیٖل چھا بوزان؟ اَسہِ چھِ گرِ شُرۍ زٕ ترٛےٚ یار، ییٚلہِ تِم چھِ وَنان مےٚ، اَسہِ وَن کینٛہہ دٔلیٖل یار، پَتہٕ چھُس بہٕ تِمَن دٔلیٖل وَنان۔ بہٕ چھُس وَنان تِمَن کہِ یہِ کیٛاہ چھِ وَنان، اَکھ شال اوس اَکہِ دۄہ، پَتہٕ اوس سُہ پَکان، پَکان، پَکان گوٚو سُہ أکِس جایہِ۔ تٔمِس آے ہاپُت اَکھ، تٔمۍ تُل سُہ تہِ سۭتۍ، درٛاے، درٛاے، درٛاے تِم أکِس جایہِ۔ اَتہِ سَمکھیو تِمَن شالہٕ بَچہٕ یار، تُلۍ۔ یِتھَے پٲٹھۍ چھُس تِمَن وَنان یار، پَنٛنے یار، یِتھَے پٲٹھی۔ پَتہٕ چھِ تِم مےٚ نِش بیٚہوان، نَتہٕ چھِنہٕ تِم مےٚ نِش بیٚہوٲنی یار۔ اویس صٲب وَنان چھِ ندیٖم ہا چھُس۔ وٕچھ سا، وَنان چھِ ندیٖم ہا چھُس، کُس تام چھِ وَنان۔ راسِک کے پاس جی ایف ہیں، اس کا نام فہمیدہ۔ ہے بِلیا، ہے، یہِ کُس چھی، ہے، یہِ کُس چھی؟ تِم کار چھُس نہٕ بہٕ کران کینٛہہ، یِمن وَنان جی ایف وی ایف، یہِ چھِ بکواس کار۔ اینجل، اینجل چھُ وَنان ہیلو، ہیلو ڈِیَر۔ 11th کا رِزلٹ پر ایک ویڈیو بناؤ۔ 11th result, تَتھ اوس مےٚ اکھ ویٖڈیو بَناوُن، یعنی اکھ لۄکُٹ تھوڑا، چھِنہ وَنان، اکھ سیٖریَل بَناو بہٕ تَتھ، تہٕ مگر یورٕ چھِ مےٚ 11th یار ایٚگزام، اگر کینٛہہ کیُتھ اوس یار، مےٚ چھِ تھوڑا أکِس کِتابہِ پٮ۪ٹھ خطرٕ، اِنٛگلِش، مےٚ چھِنہٕ یِوان سَمجھی یار، مےٚ چھِ ییٚتہِ زبردست ٹٮ۪نشَن تَمِچ، مگر کیٛاہ کَرو یار۔ چھوٹے برو، I can't stop laughing. زٔڑ، کیٛاہ چھِ؟ زٔڑ چھُکھ والان اکھ۔ زٔڑ چھُکھ والان۔ اَدٕ ژٕے وَن مےٚ کانٛہہ تیُتھ جوک یُس ساروِیَن چھُ آسان یاد، مگر مےٚ چھُ واریاہ یاد، مےٚ چھُ گوٚمُت مٔشِتھ۔ ژٕ پاو مےٚ کانٛہہ توتہِ یاد، بہٕ وَنہٕ۔ ہیلو، ہیلو فرام کپوارہ۔ اچھا، یہِ چھُ وَنان، أمۍ سُنٛد مطلب چھُ بہٕ چھُس کۄپوارِ روزان۔ اچھا، گوٚو ٹھیٖک۔ بِلال صٲب، کَتھ جایہِ چھُو روزان کۄپوارِ؟ لو کرتے ہو؟ بِلیا، نم کیوں کوسچن پرٛژھان ہے؟ او بِلیا، ژٕ کیٛازِ پریشان یار؟ یہِ چھُ پریشان یار۔ یِم وَنان، کُس تام وَنان لو کرتے ہو یار۔ ژٕ وَن یِمَن کینٛہہ۔ اَتھ کیٛاہ اوس مےٚ مگر چون تِم۔ تمہیں انگلش نہیں آتا ہے، شیم آن you. اچھا، کٲنٛسہِ زَن تَگہِ نہٕ اِنٛگلِش یار، تٔمِس کَرو اِنسَلٹ۔ نہ، مےٚ چھِ تَگان اِنٛگلِش، ژٕ وَن مےٚ یار، کیٛاہ چھِ مےٚ وَنُن، بہٕ وَنہٕ۔ ہیلو فرام پُنٛزوا۔ اچھا۔ لون اویس، بِگ فین برو۔ شُکریہ بھائی، شُکریہ۔ Lots of love. Nadeem, ژٕ چھُکھ ٹھیٖک؟ اچھا۔ لعنت آن your haters. نہ، ہیٹٲرٕز، تِمن چھِ سانہِ طرفہٕ لو یار۔ ہیٹر یار، أڑۍ چھِ، اَڑٮ۪ن چھِ کھسان شرارت یار۔ چھُس نا بہٕ ویٖڈیو وغیرہ بَناوان، اَڑٮ۪ن چھِ کھسان واریاہ شرارت، مگر بہٕ چھُس نہٕ، تِمن چھِ سانہِ طرفہٕ، میانہِ طرفہٕ اکھ میسیج سیوٚد، لو you یار، بیٚیہِ کیٛاہ۔ میرا انگلش ٹاپ پر ہے۔ اچھا، مےٚ چھِ اِنٛگلِشَس کیٛاہ گوٚمُت یار؟ ایٚکچُؤلی یُتھُے اَسہِ اِنٛگلِش پیپر لوٚگ، سُہ اوس فٔسٹ پیپر، مگر تَمہِ دۄہ دِژٕکھ نہٕ اَسہِ نقل وقل کرنہٕ زیادٕ کینٛہہ، واریاہ سٹرکٹنیس ٲس تہٕ بہٕ ہیوٚکُس نہٕ تَتھ تیوٗت کٔرِتھ پیپر کینٛہہ۔ یورٕ چھِ مےٚ اِنٛگلِش تھوڑا ویٖک، بہٕ وَنو پوٚزُے یار، اَتہِ ہٮ۪کون کَتھ چھِ ہَٹہٕ وَٹَس پٮ۪ٹھ اَپزُے۔ مےٚ چھِ اِنٛگلِش واریاہ ویٖک تہٕ مان ژٕ دٮ۪ماغَس منٛز چھِ سورُے مےٚ آسان تہٕ مگر تھوڑا چھِنہٕ پَتہٕ لیکھُن تَگان اِنٛگلِش کینٛہہ، ییٚمہِ سۭتۍ مےٚ تھوڑا گوٚو پرابلم یار اِنٛگلِشَس منٛز، کیٛاہ کَرو؟ ہیلو، کشمیٖری تاوَن زد یوٗٹیوٗبر۔ اوہ، کشمیٖری تاوَن زد یوٗٹیوٗبر چھِ تِمن۔ چھوٹے برو، اپنے کزنز کو عید کے دن کتنے پیسے دیتے ہو؟ بہٕ وَنو پوٚز یار، نہ مےٚ کزن، گرِ چھِ اَسہِ شُرۍ اکھ زٕ، تِم چھِ پِتٕر بٲے سٕنٛدۍ نیٚچوۍ، تہٕ تِمن چھُس بہٕ دِوان عیٖذ دۄہ 10 10 رۄپیہِ یار۔ 10 رۄپیہِ، مےٚ چھِ تیوٗتُے آسان چَندَس، تیوٗتُے چھُکھ دِوان بہٕ یار۔ وۄنۍ چھُس بہٕ فی الحال پانہٕ عیٖد سلام رَٹُن لایق یار۔ تۄہہِ منٛز کُس دِیہِ مےٚ عیٖد پٮ۪ٹھ عیٖد سلام؟ We are Kashmiri, I just love Kashmiri language. بالکل صحیح۔ بہٕ چھُس بیٚیہِ کشمیٖری لینٛگویج منٛز ویٖڈیو بَناوان، تُہۍ ٲسِو وٕچھان باقی واریاہ چھِ بَناوان اُردو لینٛگویج منٛز یہِ ویٖڈیو کَران اُردو وغیرہ۔ مےٚ چھِ کھَران یار اُردو پَتہٕ کَرٕ تہٕ اِنٛگلِش وٲڈ۔ سیوٚد یار کٲشُر چھِ کٲشِر یار، سٲنۍ مٲدی زبان چھِ کٲشُر۔ کٲشُر منٛز چھِ یِوان بیٚیہِ الگٕے مَزٕ کَرُن کَتھ۔ نقل کیوں کرتے ہو؟ اصل، یہِ کیٛاہ چھِ؟ عقل سے کام لو، چیٹ پین یوٗز کرو۔ وٕچھ کم صلاح تُہۍ دِوان۔ مےٚ ووٚن، یِم آسہِ ووٚنمُت، یہِ اجوان آسہِ ووٚنمُت، محمد عادل۔ نقل۔ یہِ چھُ یہِ چھُ مےٚ آز برونٛٹھ ؤری وٕچھمُت۔ Kashmiri lover only vocals, please، کیٛاہ چھِ؟ پلیز اس کو سپورٹ کرو، I request you all, he is my bro. بالکل صحیح۔ تۄہہِ منٛز چھِ واریاہ کران سپورٹ، بیٚیہِ وٕچھان میٲنۍ ویٖڈیو ریگوٗلر، تِمن میانہِ طرفہٕ شُکریہ۔ یِتھ پٲٹھۍ اجوا نیوٗرین وغیرہ چھِ، یِم چھِ وٕچھان میون ویٖڈیو ریگوٗلر۔ وانی ساہوٗ، عیٖد سلام میٖنٕز عیٖد مٔنی۔ بالکل صحیح، عیٖد مٔنی۔ یِم کیٛاہ چھُ ووٚنمُت؟ اگر کسی دیش کو تباہ کرنا ہے تو پہلے ان کی لینگویج تباہ کرو، انگلش پر نہیں، کشمیری پر توجہ دو۔ According to Google, 98% Kashmiri do not know Kashmiri counting، اسی لیے۔ بالکل صحیح یار۔ مےٚ چھِ کھران ایٚکچُؤلی اُردو لینٛگویج یوٗز تہِ کَرٕنۍ، اُردو لینٛگویج منٛز، اُردو پٲٹھۍ چھِنہ کَران کَتھ، مےٚ چھِ واریاہ کھران۔ منٛزَے چھُس بہٕ کَران، مگر زیادٕ چھِ مےٚ یِتھ پٲٹھۍ کھران۔ أڑۍ چھِنہ کَران صرف اُردو لینٛگویج وغیرہ یار، ہٮ۪کان یار، اَسہِ چھُ کَم تۄہہِ بَلاے۔ ییٚتہِ چھِ آز کشمیٖرَس منٛز کیٛاہ گوٚمُت، ییٚتہِ چھِ آز لۄکٕٹۍ شُرۍ یار، یُتھُے زاے تِمَن ہیٚچھناوان لۄکٹہِ پٮ۪ٹھَے اُردو یار۔ تِم یُتھُے بٔڑۍ گژھان، تِمَن چھِنہٕ پَتہٕ یہِ تَگٲنی کشمیٖری۔ اجوا نوٗرین، ییٚمۍ سٕنٛز ژٕ کَتھ ٲسٕکھ کَران، سُہ آو۔ فردوس ایکسپلینس۔ سلام کٲشُر بوے، hope you are fine. اجوا کو میرے سلام بولو پلیز۔ وعلیکم السلام بھائی۔ اجوا، یہِ چھِ وَنان، فردوس ایکسپلینس چھِ وَنان سلام۔ انگلش کۄکر۔ عادل چھُ وَنان، میں آپ کے سارے ویڈیوز دیکھتا ہوں، love you bhai Srinagar. Thanks brother, keep supporting us. Hello sir, video call کرو۔ مےٚ چھُنہٕ سُہ اوپشن تھوٚمُت آز یَتھ کینٛہہ، تہٕ نیکسٹ ٹایم ییٚلہِ بہٕ لایِو یِمہٕ، تَمہِ دۄہ تھاوٕ بہٕ سُہ اوپشن، تَمہِ دۄہ ہیٚکِو تُہۍ ویٖڈیو کال کٔرِتھ۔ لایِوَس یار، نہ چھا لایِوَس یِوان یار، یُتھ کَلَس۔ نہ، آزٕکۍ بَچہٕ چھِ وَنان، ژٕ آسان، کیٛاہ چھِ، تِم چھِ آسان ٹھوٗلَس منٛز تہٕ وَنان چھِ، "Hello daddy, I want diaper." بالکل صحیح، بالکل صحیح۔ Thanks. Okay dear. کٲشُر بوے، سلام، میرا نام لو، subscribe, it is running so lovely for peace and sleep. ژےٚ کیٛاہ چھُے ناو؟ محمد شفیع۔ فردوس ایکسپلینس اوس، یہِ کوٚت گوٚو یار؟ أمۍ کوٚر زیٖرو لایِو سٹریٖمے یار اینڈ۔ یہِ چھُ آسان زیادٕ بِزی آز تَوَے۔ تۄہہِ منٛز یار وَنیا کانٛہہ دٔلیٖل یار؟ مےٚ چھِنہٕ کانٛہہ دٔلیٖلہ یار، تۄہہِ بوزناوو بہٕ کانٛہہ جوک وغیرہ یار۔ مےٚ چھِ آز مٔشتھٕے گوٚمُت یار۔ یَنہٕ پٮ۪ٹھ یوٗٹیوٗبَس سۭتۍ لٔگۍ، تَنہٕ پٮ۪ٹھ گوٚو سورُے کینٛہہ مٔشِتھ۔ آپ دن بھر کیا کرتے ہو، سچ بتانا۔ دۄہَس کیٛاہ چھُس بہٕ کران آسان؟ بوز یارا، بہٕ کیٛاہ چھُس دۄہَس کران۔ صُبحٲے وۄتھٕ بہٕ نیٚنٛدرِ۔ بہٕ وَنو پوٚز، آز صُبحٲے آبہٕ آلو کَرنہِ ووٚنُن یِتھ پٲٹھۍ نٮ۪مازِ گژھ تہٕ صُبحٲے آو سُہ سیٚلہِ یار۔ مےٚ ٲس زبردست نیٚنٛدٕر آمٕژ، بیٚیہِ اوس مےٚ کَلَس تھوڑا دود تہٕ بہٕ ووٚتھُس نہٕ تِژھ پٲرۍ کینٛہہ۔ پَتہٕ ووٚتھُس بہٕ صُبحٲے، چے مےٚ چاے تہٕ پَتہٕ کوٚت گٔیَس بہٕ؟ آ، چاے چٮ۪تھ بیوٗٹھُس بہٕ أنٛدرٕ، تھوڑا اوس روٗد پٮ۪وان تہٕ بیوٗٹھُس بہٕ 1 بَجے تام، کھیوٚو بَتہٕ وَتہٕ تہٕ گوٚوُس 1 بَجے بہٕ نٮ۪مازِ، یوٚتام دِگر ووت۔ دِگرو بٲگۍ تہِ پٔر مےٚ نٮ۪ماز تہٕ پَتہٕ بَنوو مےٚ ویٖڈیو اَکھ، کوٚر مےٚ ویٖڈیو اَپلوڈ۔ پَتہٕ کیٛاہ کوٚر مےٚ؟ آ، پَتہٕ اوس أکِس جایہِ گژھُن، تورٕ اوس تبلیٖغ جماعت آمٕژ تہٕ ووٚنُکھ تور چھِ گژھُن۔ پَتہٕ گوٚوُس بہٕ تِمَن نِش تہٕ پَتہٕ آیہِ أسۍ وٕنکیٚنَس۔ یعنی تقریٖباً آیہِ أسۍ، یِتھ پٲٹھۍ مےٚ لایِو کوٚر سٹاٹ، تَمہِ برونٛٹھ آوُس بہٕ 10 مِنَٹ۔ اَسہِ ٲسۍ جماعت ٲس ییٚتہِ، تِمنٕے نِش اوسُس بہٕ۔ اَتھ کٔر کَمٕے آواز۔ محنت، بالکل صحیح۔ نماز پڑھتے ہو؟ آ، نماز چھِ پران۔ I love Kupwara. Is it raining there? Yes, bro, ییٚتہِ چھُ وٕنکیٚنَس روٗد پٮ۪وان۔ ونی ساہو، thanks برو، میرا موڈ آف تھا بٹ آپ بہت اچھے ہیں because of you. اچھا، تۄہہِ کیٛازِ اوسوٕ موڈ آف یار؟ چھوٹے برو کہاں ہے بڑے برو؟ سُہ آیے وٕنۍ، یہِ فردوس ایکسپلینس، مگر سُہ گوٚو بیٚیہِ زیرہ واپس، یہِ آسہِ کینٛہہ بِزی، کینٛہہ کٲم آسہِ وٕنکیٚنَس تَوَے۔ یَتَتھ آیے نہٕ کینٛہہ، وۄنۍ کومٮ۪نٛٹ سیکشنَس منٛز آیے وۄنۍ۔ فیوٗچر پٕلین کیا ہے؟ فیوٗچر پٕلین کیٛاہ چھُ مےٚ؟ فی الحال چھُس بہٕ یار ویٖڈیو شیٖڈیو بَناوان تہٕ بیٚیہِ چھُس پَران تہٕ وٕچھو برٛونٛہہ کُن کیٛاہ گژھِ۔ کیٛاہ وٕچھان؟ یا تنٛگ آے بیٛاکھ نفر یار، یہِ لوٚگ موبایل کرنہِ، چلاونہِ یہِ منٛد۔ آز سا رِزَلٹ کر چھِ یار؟ رِزَلٹ گژھِ نہٕ تانٮ۪تھ نیرُن یار کِہیٖنۍ۔ بہٕ چھُس واللہ واریاہ چھِ مےٚ ٹٮ۪نشَن یار۔ یُتھُے مےٚ رِزَلٹُک ناو چھُس بہٕ بوزان، مےٚ چھِ زیادَے گژھان ٹٮ۪نشَن، کیٛازِکہِ مےٚ چھِ تھوڑا یار پیپَر اَکھ گوٚمُت خراب۔ مےٚ گٔے اَصلی گٔے مےٚ یُس اِنٛگلِش پیپَر اوس، تَتھ گٔے مےٚ تھوڑا پرٛابلِم، مےٚ لیوٚکھ نہٕ تَتھ اَصٕل پٲٹھۍ پیپَر کینٛہہ۔ بیٚیہِ اوس مےٚ بیٛاکھ ٹوٗرِزٕم پیپَر، تَمہِ دۄہ گوٚو مےٚ پیپَر مِس۔ بہٕ ووتُس تقریٖباً 1:30 بَجے پیٚٹھی، ووتُس بہٕ ایٚگزامنیشَن ہالَس منٛز، تھوڑا لیوٚکھ مےٚ تَتھ تہِ یار، تَتھ لَڑے مےٚ خٲلی 20 مِنَٹ۔ ایٚجوکیشَن پیپَر اوس، تَمہِ دۄہ گٔے فِلمَے یار۔ تَمہِ دۄہ اوسُکھ ژوٚنمُت ساروِیو فون، مےٚ تہِ ژاے فون، بہٕ روٚٹہَس گۄڈٕنٮ۪تھٕے، مےٚ ہیوٚتُکھ پَتہٕ پیپرا یار، تھوڑا بہت اوس مےٚ تَتھ تہِ لیوٚکھمُت۔ جاب کیوں نہیں کرتے ہو؟ اچھا بھائی، وٕنہِ چھُس بہٕ لۄکُٹ یار، وٕنہِ چھُس بہٕ 18 وُہُر یار، وٕنہِ کیٛاہ جاب کَرو؟ بیٚیہِ چھُس بہٕ وٕنہِ 11thسٕے پَران۔ آیت افشانہ، السلام علیکم۔ وعلیکم السلام۔ انشاءاللہ رِزَلٹ اچھا ہوگا برو، don't worry. Let's hope so. Hope so. سون۔ آپ کو گڑبڑ ہے اپنے اوپر، ٹینشن مت لو، سب ٹھیک ہوگا انشاءاللہ، انشاءاللہ۔ اگر مےٚ اوس نا کِہیٖنۍ یار، بہٕ بیٚہمہٕ نہٕ اَتھی، یَپٲری ژَلہٕ بہٕ کُنہِ اَنٛدَس۔ اورٕ یورٕ نا۔ ہیلو، میری چینل پِن کرو please. Okay dear, don't worry. آپ کہاں سے ہو برو؟ آیت افشانہ چھِ وَنان، بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان ڈِیَر؟ چیٹنگ نہیں کرنی چاہیے، اگر مارکس کم بھی ہو تو کوئی بات نہیں۔ اچھا۔ ییٚلہِ نہٕ زانٛہہ سکوٗلٕے کھُلیٛاے یار، تیٚلہِ کیٛاہ کَرو یار؟ تقریٖباً گٔے اَسہِ یَنہٕ پٮ۪ٹھ اَسہِ پَڑٲے کٔر سٹاٹ، تَنہٕ پٮ۪ٹھ گٔے 5-6 ؤری مِس۔ لاک ڈاوُن کیٛاہ تام چھِ پرٛٮ۪تھ کُنہِ ساتہٕ آسان لاک ڈاوُنٕے یار۔ ہم بھی کپوارہ سے۔ اچھا، کَتھ جایہِ چھُو روزان؟ کیٛاہ جاب؟ بہٕ چھُس نہٕ یارا کانٛہہ، کۄپوارِ پٮ۪ٹھ 5-6 کِلوٗمیٖٹر۔ وۄنۍ ژیر گوٚو مگر یار، 11 بجے، 11:30 یار۔ مِس ثنا خان، السلام علیکم جناب۔ وعلیکم السلام، ٹھیٖک چھُوا؟ کرٛلپورہ، محمد شفیع۔ اچھا، تُہۍ چھِو روزان کرٛلپورِ۔ کرٛلپوٗر گوٚو اَسہِ سانہِ نِش کَمٕے دوٗر یار، 5-7 کِلوٗمیٖٹر چھِ کرٛلپوٗر سانہِ نِش دوٗر۔ اویس کو تفتیشی کرو، یہ بات نہیں کرتا ہے۔ تیٚلہِ رَٹہٕ نا بہٕ یار، یہِ تہِ أمۍ سُنٛد رِیَکشَن کیٛاہ چھُ اَتھ بارَس منٛز؟ وَنان اویسَس کر تفتیشی یار، کَرا؟ أمِس کَرا بہٕ تیٚلہِ تفتیشی یار؟ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ بہٕ شۄنٛگو، بہٕ کیٛاہ وَنہٕ؟ دَپُکھ شۄنٛگِو، کٔرِو آرام، صُبحٲے ؤتھۍزیو تہجُدَس۔ بیٚیہِ؟ بیٚیہِ کیٛاہ، بَس دُعا۔ دُعا بیٚیہِ، ہاں؟ وَنان یِمَن ؤنۍزیو، صُبحٲے ؤتھۍزیو تہجُدَن، صُبحٲے سُلی وۄتھو، نٮ۪ماز پٔرۍزیو یار۔ وَنان بہٕ شۄنٛگہٕ۔ مِس ثنا خان چھُ وَنان، آپ میرے ٹیکسٹ پڑھ کے پھر سمائل کیوں کرتے ہو؟ مےٚ آو تَوَے اَسُن یار، کیٛازِکہِ تُہۍ چھِو میٛٲنۍ ویٖڈیو منٛزٕ منٛزٕ وٕچھان، تُہٕنٛز کومٮ۪نٛٹ چھِ یِوان، تَوَے تھوڑا چھِ مان ژٕ زان پیشان تۄہہِ سۭتۍ، بیٚیہِ کیٛاہ۔ میں تو جاب کرتا ہوں، جاب چھُ کران بھائی۔ میں کپوارہ آنا چاہتی ہوں وِتھ my best friend ایمو۔ سلو موشن لاسٹ میں سب کو بھائی بولنا۔ وۄنۍ چھِ ساروِیَن وَنان بھائی، سلو موشن چھُنہ أمۍ ژےٚ ناو تھوٚمُت یار۔ آ، سلو موشن یار۔ ژٕ چھُکھ سلو موشن تھاوان یِتھ پٲٹھۍ، پَتہٕ گژھان اَتی رُکِتھ، پَتہٕ کَران یِتھ پٲٹھۍ، اَتہِ گژھان اَکی رُکِتھ یار بیٚیہِ۔ تَوَے چھُے ژےٚ تھوٚمُت سلو موشن ناو۔ بٹ مجھے اچھا لگتا ہے آپ کی سمائل دیکھ کے۔ چلو شکریہ آپ کی، کہ آپ ہمیں جانتے ہیں اب۔ اچھا، أسۍ زانو تۄہہِ، تُہۍ چھِو نا منٛزٕ منٛزٕ لایِو سٹریٖم پٮ۪ٹھ یِوان۔ یِتھ پٲٹھۍ زانو نہٕ کینٛہہ، یِتھ پٲٹھۍ چھُنہٕ وٕچھمُت یار مےٚ کٕہٕنۍ۔ لایِو سٹریٖم پٮ۪ٹھ چھِنہ یِوان، پَتہٕ کَران کومٮ۪نٛٹ وغیرہ، تِتھ پٲٹھۍ زانو۔ محمد عادل چھُ وَنان، سکوٗل میں جی ایف تھی کوئی، سچ بولنا۔ نہ، بلیک نہ وایِٹ رِموٗو کرو، black and white. Okay brother, یہِ چھُ روٗزمُت، وۄنۍ کَرے مےٚ یار بلیک اینڈ وایِٹ، بہٕ تھاوٕ آرجِنَل۔ بَس گوٚکھا خۄش یارا؟ ایسے مزہ نہیں آ رہا ہے۔ تیٚلہِ کِتھ پٲٹھۍ یی بویا مَزٕ؟ سُہ کوٚر مےٚ رِموٗو۔ مےٚ باسان یار، تُہۍ گٔیِو تھوڑا بور، یہِ کَرناو مےٚ باسان ڈانَس یار، کَرناوو نا ڈانَس یار۔ یہِ کَرِ نہٕ یِتھ پٲٹھۍ ڈانَس کِہیٖنۍ، یوکُن وٕچھ تھوڑا گۄڈٕنٮ۪تھ۔ یہِ کَرِ نہٕ یِتھ پٲٹھۍ ڈانَس کِہیٖنۍ، لوٗر اَکھ چھِ مےٚ رَٹٕنۍ یار۔ سُہ کَچا بادام چھُنہ تَتھ پٮ۪ٹھ نَژِ یہِ زبردست یار۔ کیوں نَژکھا یار، کَچا بادام، سُہ پَکا بادام چھُنہ کیٛاہ تام۔ میرے تو پانچ تھی جی ایف بھائی سکوٗل میں۔ اچھا بھائی، سُہ چھُے حدے اوسمُت پار کوٚرمُت یار۔ برو، سکوٗل ٹایم میں کسی پر کرش تھا؟ نہ نہ، کٲنٛسہِ پٮ۪ٹھ نہٕ یار۔ مےٚ چھُنہٕ کرش کٲنٛسہِ پٮ۪ٹھ گژھان، مےٚ چھُ سیوٚدُے خانٛدر کَرُن۔ یِتھ پٲٹھۍ مےٚ خانٛدر آسہِ کَرُن، سیوٚدُے نِکاح یار۔ ادٕ صحیح، وہ بھی بہت ہیں۔ اینڈ آپ کے ویڈیوز میں ہمیشہ آتی ہوں، present all time. Thanks dear, تُہۍ چھِو وٕچھان سٲنۍ ویٖڈیو۔ کیٛازِ چھُکھ اَپُز وَنان؟ نہ یارا، بہٕ چھُس نہٕ اَپُز وَنان کینٛہہ، بہٕ چھُس نہٕ یِم کارٕے کَران، چونُے قسم۔ GF وغیرہ چھُس نہٕ بہٕ تھاوان کینٛہہ۔ ہاں، ناگِن ڈانس، ناگِن ڈانسَس پٮ۪ٹھ کَرکھا ڈانس؟ ہے، وَنان چھِ ناگِن ڈانس، ہاں؟ آ، کیٛاہ تام چھِ سُہ، چھِنہ سُہ موٗوی اَکھ، تَتھ منٛز کَرناوان سُہ اَمریٖش پوٗری تٔمِس ڈانس، سُہ کیٛاہ چھُ؟ کیٛاہ تام چھِ تَتھ ناو یار، سُہ ناگِن ڈانس، تَتھ کیٛاہ چھِ وَنان؟ کیٛاہ تام چھِ تَتھ گۄڈٕنٮ۪تھ۔ 5 GF, shame on you, don't play with someone emotions, it hurt a lot. بالکل صحیح۔ I agree with you. Okay, اچھا۔ تَوَے چھُس نہٕ بہٕ یِم کار کَران کینٛہہ۔ اَمہِ سۭتۍ چھِ اَکھ بیٚکہِ سٕنٛز لایف تہِ گژھان خراب، بیٚیہِ پَنٕنۍ تہِ یار۔ بیٚیہِ کیٛاہ؟ شاہد YT 7K، hi, hello brother, Dark World. ٹیوٚن چھُکھ بوے۔ اچھا بھائی۔ ہیلو۔ السلام علیکم۔ آ، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ برو۔ أکیٛاہ بہٕ اوسُس بِہِتھٕے، ژےٚ اوسُے یِہوٚے ووٚنمُت فون کٔرۍزِ، پَتہٕ چھُکھ نہٕ فونٕے تُلان۔ برو، فیمینزم، آ، فیمینزم کو ختم کرنا ہے۔ بالکل بھائی، بالکل صحیح۔ بہٕ اوسُس تِژھ گرِ حمامَس پٮ۪ٹھ بِہِتھ۔ واللہ۔ اور آپ ٹھیک؟ گھر میں سب ٹھیک ہو؟ کھانا کھایا؟ بس ٹھیٖک، تُہۍ چھِو گرِ سٲری ٹھیٖک؟ کھانا کھایا؟ بس اَسہِ کھیوٚو بَتہٕ، اَسہِ کھیوٚو نہٕ وٕنہِ بَتہٕ کینٛہہ تہٕ بِریانی کھیٚیہِ اَسہِ یارٕ یَڈ بٔرِتھ۔ مےٚ تہِ کِنۍ ییٚمۍ یُس سایڈَس چھُ نفر، یہِ اوس مےٚ سۭتۍ یارٕ، اَسہِ کھیٚیہِ ترٛامہِ منٛز یَکجاہ یارٕ بِریانی، یہِ اوس نہٕ مےٚ کھٮ۪نَے دِوان۔ I mean, okay, that you know me. آ، أسۍ زانو تۄہہِ یارٕ۔ آ، وَن۔ اوے، اچھا، ٹھیٖک۔ یہ کس کو بولتا ہے؟ پرٛٮ۪تھ کُنہِ ویٖڈیوَس گژھان 70K، 80K۔ اور ٹھیٖک گوٚو۔ آ، تَرنَس نا؟ تَران پارٹی چلا۔ کینٛہہ چھا؟ اچھا بھائی، مےٚ آو نہٕ سمجھ یار، ژےٚ کیٛاہ ووٚنُتھ۔ آ۔ یہِ چھِ یارے۔ بہٕ آوُس کوچِنٛگ دۄیہِ ترٛےٚ دۄہہِ۔ تَوَے چھِنہٕ اویس کَتھ کَرٲنی، یہِ چھِ بِریانی مِس کَران۔ بِلکُل صحیح یار، وَنان بِریانی چھِ اویس کَران مِس یار۔ کوٚت، کیٛاہ ڈَلان؟ ایٚکچُؤلی وَنو بہٕ پوٚز یار، ایٚکچُؤلی کیٛاہ گوٚو، اَسہِ یُتھُے بِریانی ترٛووُکھ یار، اَسہِ ٲسۍ ژور نفر، ترٛامہِ منٛز ترٛوو اَسہِ بِریانی۔ اَسہِ ٲس پانَے سۄ رٔنۍمٕژ، تَتہِ اوس جماعت، تَتہِ ٲسۍ واریاہ نفر تہٕ تِم، اَسہِ نی تور بِریانی کھٮ۪نَے تِم تہِ۔ اَسہِ ؤتھۍ أکسٕے ترٛامہِ، یہِ تہِ بہٕ۔ یُتھُے میٛانہِ طرفہٕ ٲسۍ زیادٕ یِوان مازٕ پھٔلۍ یار، بہٕ اوسُس تھاوان سایڈَس یار، أمِس اوسُس بہٕ کَران یورٕ زیٖر زیٖر۔ مازٕ پھٔلۍ ٲسۍ میٛانہِ طرفہٕ یِوان زیادٕ۔ میون یُس فادر چھُ، سُہ تہِ اوس ترٛامہِ منٛز، سُہ تہِ اوس یورٕ کِنۍ کھٮ۪وان۔ تہٕ تٔمۍ کٔر پَتہٕ بے عزتی، ووٚنُن، "یار، ژٕ کیٛازِ نہٕ أمِس دِوان کھٮ۪نہٕ یار؟" یہِ تہِ اوس نہٕ مےٚ مَزَے دِوان کھٮ۪نَے یار، نِوان میٛانہِ طرفہٕ یِم چھِنہ سِنۍ پھٔلۍ ٲسۍ نہ یِوان، یہِ اوس نِوان وارٕ وارٕ اُکنُے اُکنُے۔ یہِ اوس کَلہٕ یار یہِ۔ خۄدایَس پَتھ چھِ۔ بَیالجی حظ۔ سو جاؤ، اب لیٹ ہوا۔ بالکل صحیح۔ بیٚیہِ کَرو 8-10 مِنَٹ تھوڑا کَتھ تہٕ پَتہٕ شۄنٛگو۔ سورُے۔ چھوٹو نے زیادہ کھایا ہے، اسی لیے بات نہیں کرتا۔ بالکل صحیح، أمۍ کھیوٚو زیادٕ یار۔ ایٚکچُؤلی یہِ کھیٚیہِ واریاہ یار، مگر اَسہِ کھیٚیہِ نہٕ پَتہٕ ووٚن اَسہِ، نہ، اَسہِ چھِنہٕ ضوٚرَتھ کینٛہہ، یہِ ہیوٚک نہٕ پَتہٕ ؤنتھٕے یار۔ اَسہِ ٲسۍ نہ زٕ ژور نفر ترٛامہِ منٛز، تہٕ اَسہِ ووٚن، نہ، وۄنۍ کھٮ۪مو نہٕ کینٛہہ، یہِ تہٕ نَتہٕ آسہِ ہے وۄنۍ کھٮ۪وان یہِ تَتہِ یار۔ یہِ چھِ کھٮ۪وان ییٖژ بَلاے یار، یہِ چھِ وٕنہِ کَلہٕ نفر۔ آ، کوچِنٛگ تہِ وَسو۔ ژٕ کیٛاہ چھُکھ وَنان اَتھ بارَس منٛز، وَسوا؟ مِس ثنا خان، اچھا، یہ ہے کون دوسرا بندہ؟ یہِ کُس چھُ دوٚیِم؟ أمِس چھُ ناو اویس، یہِ چھُ مےٚ فرٛٮ۪نٛڈ، یہِ ووٚن آز وَلہٕ ژٕ سون یار، اوسُس بہٕ اُہُنٛدُے گوٚمُت۔ کب سے یوٗٹیوٗب سٹارٹ کیا؟ یوٗٹیوٗب ایٚکچُؤلی کوٚر مےٚ آز برونٛٹھ تقریٖباً ؤری یوٗٹیوٗب سٹارٹ۔ مےٚ ٲس بیٛاکھ چَنَل، تَتھ گٔے مےٚ پرٛابلِم، پَتہٕ کھُلوو مےٚ بیٛاکھ، تَتھ تہِ گٔے مےٚ پرٛابلِم، پَتہٕ کھُلوو مےٚ بیٛاکھ، تَتھ تہِ گٔے پرٛابلِم، پَتہٕ کھُلوو مےٚ بیٛاکھ، تَتھ تہِ گٔے پرٛابلِم۔ یار، کۭژاہ چَنلہِ آسہٕ مےٚ، تِمَن گٔے پرٛابلِم یار۔ پَتہٕ کھُلوو مےٚ یہِ، مےٚ ہٲر نہٕ ہِمت کینٛہہ، بہٕ اوسُس ریگوٗلَر ویٖڈیو ترٛاوان تہٕ یَتھ چھِ اَصٕل سَبسکرایب وٕنکیٚنَس۔ شُکُر خۄدایَس کُن۔ کِہیٖنۍ، مےٚ زبردست پھیران۔ گلی منٛز چھُوا گژھان؟ ییٚلہِ مےٚ زٕ ژور چَنلہٕ گٔے بنٛد، پَتہٕ ترٛوو مےٚ یار گۄڈٕنٮ۪تھ ہِمتھٕے۔ مےٚ ووٚن، بہٕ بَناو نہٕ وۄنۍ ویٖڈیو کینٛہہ، وۄنۍ آسہٕ نہٕ بہٕ ویٖڈیو۔ پَتہٕ کوٚر مےٚ یوٗٹیوٗب بنٛدٕے یار دۄن ترٛٮ۪ن رٮ۪تَن۔ پَتہٕ کوٚر مےٚ بیٚیہِ سٹاٹ یار۔ یوٗٹیوٗب پہ کون سے ویڈیوز دیکھتے ہو؟ بہٕ کم ویٖڈیو چھُس وٕچھان؟ بہٕ چھُس نہٕ یوٗٹیوٗبَس پٮ۪ٹھ کانٛہہ ویٖڈیو وٕچھان، صرف چھُس بہٕ وٕچھان تھوڑا کینٛہہ یوٗٹیوٗبَر چھِ کشمیٖرٕکۍ، تِہِنٛدی ویٖڈیو وٕچھان منٛزٕ منٛزٕ، بیٚیہِ نہٕ کِہیٖنۍ۔ کوچِنگ تہِ آو، ژےٚ رَچے تھا پَتہٕ بیچ؟ کیٛازِ؟ آ۔ یوٗٹیوٗب کتنا پے دیتا ہے؟ یوٗٹیوٗب چھُ دِوان، اَڑٮ۪ن چھِ دِوان اَصٕل تہٕ یِمَن کَنٹٮ۪نٛٹ حِساب چھِ دِوان یار۔ کیٛازِ؟ مےٚ چھِنہٕ وۄنۍ بایا کانٛہہ رۄپیہِ روٚٹمُت یوٗٹیوٗبَس پٮ۪ٹھ۔ فِزِکٕس والاہَس پٮ۪ٹھ۔ مےٚ لٔج مگر زبردست بۄچھِ واللہ۔ آ۔ یوٗٹیوٗب کِنۍ بکواس پَرناوان۔ آپ کا فیورٹ یوٹیوبر کون ہے کشمیر یوٹیوبرز میں؟ مےٚ چھِ واریاہ یوٗٹیوٗبَر چھِ مےٚ پَسنٛد، مگر مےٚ چھِ اَکھ کیو این اے بَناوُن۔ ییٚلہِ بہٕ وٕنکیٚنَسٕے وَنو بہٕ تۄہہِ سورُے کینٛہہ، پَتہٕ کیٛاہ روزِ یار اَتہِ؟ کیو این اے ویٖڈیوَس منٛز وَنہٕ بہٕ سورُے کینٛہہ یار، فیورِٹ یوٗٹیوٗبَر۔ تَتھ منٛز چھِ واریاہ کوسچن تہِ آمٕتۍ۔ اگر تۄہہِ منٛز کٲنٛسہِ چھُنہٕ ترٛوومُت کوسچن کینٛہہ، تہٕ سُہ ہیٚکہِ کٔرِتھ۔ کوٚمنِٹی پوسٹ چھُ مےٚ اَکھ کوٚرمُت، تَتھ منٛز ہیٚکِو تُہۍ کوسچن پَنُن ترٛٲیِتھ۔ برو، کچھ کھا لو پہلے۔ چاے بَناوکھا ژٕ تیٚلہِ؟ تۄہہِ پیوٚوُ نہٕ أمِس یاد یار، یہِ بَناوِ چاے یار، چاے چٮ۪مو یار۔ کینٛہہ چھا أنِتھ بِسکِٹ وغیرہ؟ تیٚلہِ چھِ سہلٕے۔ وَنان بہٕ بَناو ژےٚ خٲطرٕ چاے، وٕچھِو یہِ کوٗتاہ گوٚو مےٚ دٔے یار۔ محنت کرتے رہو۔ ہاں بھائی۔ کَتھ کَر ٲش، بہٕ کَرناو ژٕ کَتھ أمِس سۭتۍ۔ کَرکھا؟ رَٹ کَر کَتھ۔ کُس تام چھُ کَران فون، أمِس سۭتۍ کَرو کَتھ۔ وعلیکُم السلام، ٹھیٖک چھُکھا جِگرا؟ ہے سر، بہٕ چھُس تۄہہِ big fan, big fan سر۔ آ، شُکریہ بھائی۔ میٛٲنۍ تعریٖف تہِ کَر رٔیٖسا۔ بہٕ چھُس أمۍ سٕنٛدِ تھرٛوٗ، اویس نہِ تھرٛوٗ چھُس بہٕ بِگ فین یار۔ اچھا بھائی، اویس نہِ تھرٛوٗ چھُکھ ژٕ بِگ فین۔ او، زبردست۔ اچھا، ژٕ کَتہِ چھُکھ روزان؟ بہٕ چھُس روزان باترگام، باترگام۔ اچھا، باترگام۔ بیٚیہِ چھُو گَرِ سٲری ٹھیٖک؟ شُکُر ربَس کُن، الحمدللہ۔ آ، ژٕ تھوٚوُکھ مےٚ لایوَس منٛز وٕنکیٚنَس یار، سیوٚدُے ہووُتھ مےٚ ژٕ لایوَس منٛز چٲنۍ وایِس، ہا۔ Thank you, thank you. آ، ٹھیٖک گوٚو برو، ٹھیٖک۔ Okay, okay. کیٛاہ سا سر جی ٹھیٖک چھُ، عُبید FF۔ بس بڑھیا، آپ سناؤ۔ یہِ کیٛاہ گوٚو؟ یہِ ہینٛگ گوٚوا؟ بس بڑھیا، آپ سناؤ بھائی، آپ ٹھیک ہو؟ بہٕ تہِ یِمَے چاے چیٚنہِ ہاے وٲے۔ یہِ آو نہ وَنُن بہٕ بَناو چاے یار، وۄنۍ گوٚو نہٕ یہِ کِہیٖنۍ یار، چاے چیٚنۍ۔ اگر ژےٚ برونٛہہ ووٚنُتھ بہٕ تہِ یِمہٕ چاے چیٚنہِ، تیٚلہِ گژھِ نہٕ یہِ۔ نہ کر عٲش یار۔ وَلہٕ چیٚو چاے۔ ژٕ کَتہِ چھُکھ روزان؟ کافی پیو۔ وۄنۍ اگر یہِ سیوٚد چاے چینایے، تیوٗت اوس کٲفی یار، کافی ہٕنٛز چھِنہٕ ضروٗرتھٕے یار۔ یہِ اگر چایے چینایے، مےٚ لٔج واریاہ بۄچھِ یار۔ پننہِ گرِ ما چھُس بہٕ، چھُس نِہَنٛد وٕنکیٚنَس۔ تُہۍ وٕچھِو مَستَس کیٛاہ چھُ گوٚمُت یار، ییٚتہِ چھُنہٕ۔ کشمیٖری نیوٗز چھِ وَنان ٹھیٖک ہو۔ بس بھائی بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ ژٕ کَتھ پٮ۪ٹھ ڈوٚلُے مےٚ پٮ۪ٹھ بروسہٕ؟ کیٛاہ؟ یا کوٚروٕ سورُے تۄہہِ، گۄڈٕ ووٚنوٕ وَسو نہٕ کِہیٖنۍ، پَتہٕ ؤسِو۔ پِتٕر بوے حظ چھُسَے نوٗبا۔ اچھا بھائی، اچھا بھائی، ٹھیٖک چھُکھا یارا؟ مےٚ ووٚن خبر کُس یار۔ یہِ چھُ اوسمُت پِتٕر بوے یار، پِتٕر بوے پَرزٕنوو نہٕ مےٚ وٕنکیٚنَس کِہیٖنۍ یار۔ یُس کَلگی چھِ۔ کیمرہ کے سامنے ہمت کیسے ہوتی ہے؟ ییٚلہِ بہٕ گۄڈٕنٮ۪تھ اوسُس ویٖڈیو بَناوان، تَمہِ دۄہ اوسُس بہٕ کھۄژان واریاہ، بہٕ اوسُس کیمراہَس برٛونٛہہ کَنہِ یِوان، مےٚ اوس گژھان یِتھ پٲٹھۍ دُب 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 یار، یَتھ اوس گژھان دُب دُب۔ دُب دُب اوس گژھان، بہٕ اوسُس تھوڑا ہِچکِچاوان کہِ اَسنا، یورٕ اوس وَنان ہاے، اورٕ اوس نیران باے یار ٲسہٕ منٛز۔ پَتہٕ وارٕ وارٕ بَنٲے مےٚ ویٖڈیو۔ وٕنکیٚنَس تہِ چھِ مےٚ تھوڑا گژھان یار، کیمراہَس برٛونٛہہ کَنہِ چھِ مےٚ کینٛہہ آسان وَنُن، مےٚ چھِ نیران منٛزَے خبر کیٛاہ وٲڈ۔ أڑۍ چھِ کَتھ تہِ کَران، مگر بہٕ چھُس نہٕ توکُن سَنٲنی پَتہٕ۔ کافی سے نیند ہی نہیں آتی پھر رات کو۔ اچھا، بالکل صحیح۔ چنگی چھا گژھان؟ لوگ ٹسنے کرتے ہیں۔ اچھا، بالکل صحیح۔ چنگی چھا گژھان؟ کشمیٖرَس منٛز چھِ زبردست اَکھ چیٖز، ییٚتہِ چھِنہٕ کَران پَنٕنۍ زیادٕ سپورٹ کِہیٖنۍ یار۔ اگر تُہۍ کُنہِ تہِ کانٛہہ تہِ یوٗٹیوٗبٕے نہٕ کینٛہہ، اگر تُہۍ کانٛہہ تہِ کار کٔرِو، پَنٕنۍ یِم آسَن تِم بیٚہن ہمیشہ پَتہٕ یار۔ یہِ چھِ ییٚتہِ زبردست یہِ ہا اَکھ پرٛابلِم لوٗکَن منٛز اَکھ۔ یہِ چھِنہ خٲمی یار، خٲمی چھا وَنان اَکھ خٲمی یار۔ چھوٹے برو سو جا اب، بالکل صحیح شۄنٛگ وۄنۍ یار۔ بیٚیہِ 4-5 مِنَٹ کَرو تھوڑا کَتھ تہِ، یہِ دی مےٚ چاے بَنٲیِتھ، بہٕ چَمہٕ چاے، پَتہٕ ترٛاوو نیٚنٛدٕر۔ چاے دِکھا ژٕ بَنٲیِتھ کِنہٕ نہ؟ ژٕ وَن یِمَن۔ دَپَکھ ترٛٲیِو پے ٹی اٮ۪م پونٛسہٕ، یہِ بَناوِ مےٚ چاے۔ یہِ کیٛاہ، یہِ تھاو بہٕ شۄنٛگہٕ تیٚلہِ۔ بیٚیہِ ہُشارا یار، وۄنۍ کیٛاہ چھِ نیٚنٛدٕر کٔرِتھ؟ عُبید فرٛی فایر۔ یہِ چھُ عُبید اوسمُت، مےٚ ووٚن خبر کُس چھُ۔ کشمیری لوگ جلتے ہیں، بالکل صحیح۔ اچھا، یہِ دۄد وۄد؟ ژٕ وَنان سپورٹ چھُکھ نہٕ کَرٲنی۔ بہٕ ہسا نہٕ چون وَنان یارا کینٛہہ یار، ژٕ چھُکھ پیٚتٕر بوے یار۔ ژوٚٹ ووٚٹ چھا دِنۍ؟ بہٕ ہسا نہٕ چون وَنان، بہٕ اوسُس وَنان پَنٕنۍ، مان ژٕ پَنٕنٮ۪ن منٛز، ژٕ چھُکھ مےٚ پیٚتٕر بوے، تِمو مطلب نا یہِ پَنُن، بہٕ چھُسے وَنان مان ژٕ پَنٕنۍ نا پَنٕنۍ، کیٛاہ پَنٕنۍ وَنَے بہٕ ژےٚ یار؟ نہیں، نو، ابھی مت کرو بند ویڈیو۔ اچھا، وۄنۍ کَرو نہٕ بنٛد کینٛہہ۔ اچھا، کیٛاہ چھُ؟ چلو ٹھیٖک۔ بَناوکھا ژٕ چاے کِنہٕ نہ؟ وۄتھ، وۄتھ، چاے بَناو۔ ژوٚٹ کینٛہہ چھا یار، کینٛہہ بِسکِٹ وغیرہ؟ کیٛاہ ژوٚٹ چھِ؟ وۄتھ ژٕ، سورُے کینٛہہ چھُ۔ بَناو ژٕ ییٖتِس کالَس چاے، بہٕ یِمہٕ اوٗرۍ۔ وۄتھ ژٕ۔ یہِ بہٕ کَرٕ نا پَتہٕ لایِو بنٛد یار۔ کر لایِو جلدی بنٛد۔ اَکھ بَس۔ یار گوٚو تھوڑا رٲضی وَنان بہٕ بَناو یار ژےٚ خٲطرٕ چاے، ژٕ تھوٚکُکھ وۄنۍ۔ ژوٚٹ کیٛاہ چھِ؟ کٲشرٮ۪ن چھِنہٕ خۄش، کٲشرٮ۪ن چھِنہٕ کٲشرٮ۪ن چھِنہٕ خۄش یِوٲنی۔ بالکل صحیح۔ وہ ابھی مت کرو بند ویڈیو۔ آپ دن میں کیا کھانا کھاتے ہو؟ آپ دن میں کیا کھانا کھاتے ہو؟ جماعت۔ اوے چھوٹو، چاے بنا جلدی۔ وَنان چھِ چاے بنا، اوے۔ کُس وَنان؟ کُس تام، یہِ چھِ وَنان وانی سایو۔ ژےٚ کیٛاہ پیمٮ۪نٛٹ چھُ مےٚ دِوان؟ وَنان چھِ ژٕ کیٛاہ، مےٚ چھُکھا پیمٮ۪نٛٹ دِوان یار، بہٕ بَناو أمِس چاے۔ You are good, that is why I asked. اچھا بھائی، شُکریہ۔ سلو موشن چاے بَناو۔ سلو موشن وَنان چھِ چاے بَناو۔ ژٕ کیٛاہ وٕچھان یار؟ تُہۍ وٕچھِو یہِ کیٛاہ وٕچھان؟ پَنٕنۍ سٹوری وٕچھان یار۔ فیس بُکَس کیٛاہ تام سٹوری تھٲومٕژ وٕچھان یِہوٚے یار۔ کیک کھاوو۔ وَنان چھِ کیک أنۍ زِ أمِس خٲطرٕ۔ یا چھِ یُتھ کَلہٕ یار وَنان، آز وَل ژٕ ژھوٚن راتَس یار، ژےٚ چھِ میٛٲنۍ دعوت، ییٚتہِ دِژوٗ نہٕ کینٛہہ، ییٚتہِ تھوٚونَس فاقہ یار۔ چاے چھِ وَنان، چاے بَناوے بہٕ وٕنکیٚنَس، تَتھ سۭتۍ چھِ بٲکِر کھَنہِ یار۔ کیٛاہ چھِ وَنان، اگر وَنو، چھِنہ پٮ۪وان تھوڑا۔ چھوٹو کا فیس بُک نیم کیا ہے؟ کیٛاہ چھُے ژےٚ فیس بُک ناو؟ یہِ چھِ کُس تام ٹیکنِکَل آفِس وَنان۔ لون اویسی چھِ أمِس ناو فیس بُکَس پٮ۪ٹھ۔ میرا کمنٹس نہیں پڑھ رہے ہو آپ۔ مےٚ وٕچھٕے نہٕ واللہ چون کمنٹ تہٕ تَوَے۔ تُہۍ ؤنِو یار۔ پیمنٹ چاہیے، فرینڈ ہے آپ کا، میرے فرینڈ ہوتا نا تب بتاتی پیمنٹ۔ کیٛاہ کَرو یار، اگر أمِس کینٛہہ وَنو یار، مےٚ روٗزِ 50۔ یہِ چھِ کَلہٕ نفر یار، یہِ دَگہِ یار ییٚتی مےٚ، بہٕ چھُس نا أتھۍ اَہندی۔ اویس بوے، چائے بنا جلدی۔ کیا ہوا آپ کو؟ مہمان کو اتنا ویٹ نہیں کرانا چاہیے، اویس صاحب۔ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان یار؟ وَنان چھِ یہِ کہِ بہٕ درٛاوُس یار۔ وَنان یار، تَتھ ترٛاوَکھ یار لِپٹن چایہِ کھنٛڈ تہٕ بیٚیہِ۔ اوترٕ گٔے أسۍ أکِس جایہِ ییٚتہِ، بہٕ وَنہٕ نہٕ ناو کینٛہہ یار، سُہ چھُ تھوڑا، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ تَمہِ جایہِ ہُنٛد ناو کینٛہہ۔ بہٕ گوٚوُس تور تہٕ تَتہِ بَنووُکھ تِمو لِپٹن چاے۔ ییٚتہِ بہٕ ٲسۍ یار، لِپٹن چاے اوسُکھ ترٛوومُت اَکھ، کیٛاہ کیٛاہ اوسُکھ ترٛوومُت یہِ وَنہِ پانَے۔ لِپٹن چاے تہٕ نوٗن۔ لِپٹن چاے اوسُکھ ترٛوومُت اَکھ، لِپٹن چاے، بیٚیہِ اوسُس نوٗن ترٛوومُت، بیٚیہِ کیٛاہ اوس کھنٛڈ تہِ یارا اوٚڑ۔ تَتھ اوس الگٕے ٹیسٹ گوٚمُت یار، نوٚوُے زاتھا یار، کیٛاہ تام بَلاے اوسُکھ بَنوومُت یِمو۔ لِپٹن چاے تہِ اوسُکھ تَتھ ترٛوومُت، نوٗن تہِ، بیٚیہِ زیٖرا تَتھ اوسُکھ، مےٚ باسیٛو تَتھ اوسُکھ زیٖرا ہُہ چاے تہِ لَگٲومٕژ دٔرِتھ، نُن چایا۔ آ۔ سُہ تہِ اوسُکھ تَتھ تھوڑا بہت لَگٲومٕژ دٔرِتھ، یِتھ کَلہٕ چھِ یار۔ ہا، سپیشَل چاے۔ گژھٕ واتہ بۄچھِ لٔج واللہ، کَلَس ہا کوٚرُم دود یار۔ بیٚیہِ چھُوا ٹھیٖک یار؟ گَرِ چھُوا ٹھیٖک یار؟ وٕچھِ۔ دوس، اَتھ کیٛاہ بِہِو رۄبَس حوالہٕ۔ رُکے کیٛاہ یار؟ 20 منٹ بول کے تم نے 1 گھنٹہ لے لیا یار۔ أمِس کوٚر مےٚ ژھَل، مےٚ أمِس 20 مِنٹَن گژھٕ بہٕ صرف لایِو یار، مگر وَنان وٕنکیٚنَس گوٚو تقریٖباً گھنٹہٕ ژےٚ لایِو، ژٕ کیٛازِ نہٕ لایِو کران؟ وَنان اَسہِ گوٚو اِنوٲٹَر ڈٮ۪ڈ یار، بہٕ کَرٕ اِنوٲٹَر بنٛد۔ یُتھ کَلہٕ چھِ یار۔ اچھا چھوٹو، پانی ہی پلا دو اس کو۔ ترٛیش گِلاس اَن پَزی واللہ۔ مےٚ پٮ۪وان یار یاد تُہٕنٛدی سۭتۍ یار۔ پَزی پٲٹھۍ یار۔ ترٛیش گِلاس واللہ۔ وٕنکیٚنَس ہا مونُن یار، ترٛیش گِلاس اَن یا گوٚو یار یہِ۔ نیلوفر جان چھُ وَنان، باقی سب ہیں، سبھی سن لو بھائی لوگ، پلیز می چینل کرتے ہو سبسکرائب، مجھے نہیں ہے اتنی سبسکرائب، پلیز ریکویسٹ ہے آپ سب سے۔ سا گوٚو یار، اویس صٲب گوٚو یار، یہِ ترٛیش ووٚن مےٚ أمِس، ژٕ اَن ترٛیشا یار، ترٛیش گِلاس ہا چیناو یار۔ چاے چیناوَکھ نہٕ کِہیٖنۍ یار، ترٛیش گِلاس ژٕ چیناو۔ ترٛیش گِلاس اوٚن أمۍ یار، کَلہٕ کیٛاہ؟ اَتھ منٛز ما رَلو؟ مےٚ چھُنہٕ گۄڈٕنٮ۪تھ أمِس پٮ۪ٹھ بروسَے کینٛہہ، ما رَلون کینٛہہ، بیٚیہِ ہا چھُن دَوا یار، أمِس پٮ۪ٹھ چھا بروسہٕ؟ چاے بَناوَکھ نا؟ ژَٹ ژٕ کال، أسۍ گژھو نا دُشوَے۔ خدایا رحم، انورٹر ڈاؤن، ہر ایک فرینڈ کمینہ ہوتا ہے۔ بالکل صحیح، ہر ایک فرینڈ کمینہ ہی ہوتا ہے۔ وَنان انورٹر گژھِ ڈاؤن یار، کَلہٕ چھِ یار یہِ۔ مےٚ پھیوٗر تھوڑا ییٚمہِ سۭتۍ یار ہوش ہیوٗ، بہٕ اوسُس نَتہٕ پیوٚمُت یِتھ پٲٹھۍ۔ آپ کے ویڈیو دیکھ کے بہت ہنسی آتی ہیں اور گائز are awesome. اچھا بھائی۔ کیٛاہ چھُ؟ چلو ٹھیٖک گوٚو، اویس اب بنٲیِو۔ چاے تہِ بنایہِ یار۔ وۄنۍ گوٚو أمِس تھوڑا اثر یار۔ تُہٕنٛدیو کَتھو سۭتۍ گوٚو أمِس تھوڑا اثر، وۄنۍ بنایہِ یہِ چاے تہِ۔ آپ کہاں سے نیوز لاتے ہو؟ بھائی، کینٛہہ تہِ آسہِ کینٛہہ وایرل ویڈیو کلپ، بہٕ چھُس تَتھ پٮ۪ٹھ تھوڑا رِیَکشَن دِوان۔ یہِ چھُ ہاٹ سپاٹ ترٛاوان۔ مےٚ روٗز وَلہٕ یَتھ 550 MB چھِ مےٚ یِتھَے پٲٹھۍ یِمَے باقٕے یار۔ وٕچھ، یہِ گژھِ مےٚ اَتھٕے سۭتۍ۔ بیٚیہِ چھُوا ٹھیٖک یار؟ گَرِ چھِو سٲری ٹھیٖک؟ آپ کے ڈیڈ کیا ہے؟ کیٛاہ یار؟ مےٚ باسان وۄنۍ گوٚو ژیر، وۄنۍ کَرو لایِو سٹریٖم بنٛد۔ تُہۍ کیٛاہ چھِو وَنان یار؟ بٹ رِدا، آپ کو نیند نہیں ہے؟ نہ، مےٚ چھِنہٕ یار نِندرے یِوان۔ کاپی رایٹ سٹرایِک یار۔ بہٕ نہ چٮ۪مہٕ نہٕ، اَتھ چھی ترٛوومُت پوڈَر بَلاے۔ بِلکُل صحیح۔ أمِس پٮ۪ٹھ چھُنہٕ مےٚ گۄڈٕنیتھٕے بروسَے یار۔ ترٛیش اوٚنُن یہِ کیٛاہ، اَتھ منٛز چھُنہٕ مےٚ باسٲنی خبر ترٛوومُت ما آسٮ۪ن یار اَتھ منٛز کینٛہہ۔ بہٕ اوسُس کھوژ کھوژ چٮ۪وان۔ مےٚ لوٚگ تھوڑا کَلہٕ اَمہِ سۭتۍ گیرنہِ تہِ۔ پوٚز ہا چھِ یارا۔ If you feel sleepy, then bye. نِندٕر ہا چھِنہٕ مےٚ آمٕژ کینٛہہ تہٕ مگر کیٛاہ کَرو یار۔ میری کمنٹ ریڈ کر لو۔ او اچھا ڈِیر۔ وۄنۍ یارا ژٕ، بہٕ چھُس پَران چٲنۍ کمنٹ یار، منٛزٕ آیَس گٔمٕژ مِس۔ سُمَیہ صحیح، کٲشُر boy favourite all time and Mohammad Shafi is commenting and I am answering this question. اچھا۔ محمد شفیع چھُ وَنان، it means a lot, but I too love کٲشُر boy. اچھا، گوٚو تیٚلہِ ٹھیٖک۔ اپنا نمبر دو۔ اچھا بھائی، ژٕ کٔرۍزِ مےٚ اِنسٹاہَس پٮ۪ٹھ میسیج۔ To inform everyone that this is going to be my last بہٕ یِمہٕ سۭتۍ، تٔتی بَناوو یَکجاہ چاے۔ بہٕ نہ، ژٕ وَل مےٚ سۭتۍ، نَتہٕ بَناو نہٕ بہٕ ژےٚ خٲطرٕ چاے کِہیٖنۍ یار، یَکجاہ بَناوو چاے۔ تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان یار؟ تیٚلہِ گژھٕ ہا بہٕ أمۍ سٕے سۭتۍ یار چاے بَناونہِ۔ پٔژھِس چھِ یار یہِ وَنان، ژٕ وَل مےٚ سۭتۍ، أسۍ بَناوو یَکجاہ چاے یار۔ پٔژھِس تہِ بَنایہِ چاے۔ Hope for next meeting, چائے ختم ہو رہی ہے۔ وۄنۍ یار بَنووٕے نہٕ أمۍ چاے یار۔ یہِ چھِ ترٛیش یار، ژےٚ کٔر اَسہِ چاے، وٕچھ یہِ چھِ ترٛیش یار أمۍ أنمٕژ ژےٚ منٛز۔ اَتھ پٮ۪ٹھ چھُنہٕ مےٚ بروسہٕ باسان أمِس پٮ۪ٹھ کینٛہہ، أمۍ ما رَلوو اَتھ منٛز کینٛہہ۔ آپ کو نہیں سونا ہے بھیا۔ آ۔ چلو یار۔ چاے اَن۔ اچھا، یہِ چھِنہٕ چاے اَنان، أمِس ؤنِو بیٚیہِ کینٛہہ یار، یہِ چھِنہٕ مانٲنی یار۔ وَنان ژٕ وَل مےٚ سۭتۍ، یہِ بَناوو یَکجاہ چاے۔ لاسٹ کوسچن۔ لاسٹ کوسچن، اویسَس کر تفتیٖشی۔ رَٹُن نا تیٚلہِ یار۔ رَٹُن نا تیٚلہِ یار۔ ہے، ژَلا یار۔ کوچِنٛگ وَن سُہ وَل۔ کٔمِس یار؟ یہِ چھِ رٔیٖس وَنان مےٚ ہے کوچِنٛگ۔ یہِ کُس رٔیٖس چھُ؟ ہے، وٕنۍ کَتھ اوس کران؟ اچھا بھائی، پگاہ پٮ۪ٹھ ٲسۍ زِ کوچِنٛگ گژھان یار، محنت ٲسۍ زِ کران۔ یہِ چھُ یِنہٕ وول سون اکھ ڈاکٹر یار، یہِ چھُ وَنان مےٚ چھُ ڈاکٹر چھُ ژےٚ یِن۔ ہاں؟ یہِ چھُ وَنان مےٚ چھُ یار ڈاکٹر بَنُن۔ یہِ آسہِ اَکہِ وقتُک ڈاکٹر تہِ۔ فی الحال کَرٕ بہٕ أمِس علاج، پَتہٕ کَرِ یہِ مےٚ تہِ علاج۔ فی الحال چھِ أمِس علاجٕچ ضروٗرت یار۔ اُف، تھوڑا اوپر جو کومنٹ ریڈ کرو۔ خبر واللہ وٕچھ نہٕ مےٚ سُہ کومنٹ کینٛہہ، سُہ گٔے خبر کور۔ پاگلس، یہِ گژھِ درفہٕ در۔ بِلکُل صحیح، یہِ گژھِ درفہٕ در۔ تَتھ پٮ۪ٹھ یہِ چھُ مےٚ برونٛہے باسان، یہِ گژھِ درفہٕ در۔ نیلوفر کی کومنٹ پر چھوٹے برو۔ اوکے ڈِیر، رُکہٕ بہٕ وٕچھ نیلوفرن کیٛاہ کومنٹ ٲس کٔرمٕژ، مےٚ وٕچھ نہٕ کینٛہہ۔ کیونکہ ہماری کشمیر میں بہت ٹیلنٹ ہیں، اس کو ہم پروموٹ کرتے ہیں۔ آپ بولو کب کروں میں آپ کا انٹرویو، کہاں ملو گے آپ بھائی؟ ژٕ وَن مےٚ گۄڈٕنٮ۪تھ، ژٕ چھُکھا کوٚٹ کِنہٕ کور؟ چھُنہ بہٕ کَرٕ ژےٚ اِنٹروِو یار۔ تُہۍ کَتہِ چھِو بیٚیہِ روزان؟ اوکے گایز اینڈ کٲشُر بوے، اللہ حافظ۔ See you soon. See you soon. اچھا، برونٛہے کَتھ ترٛٲیِو نیٚنٛدٕر، وۄنۍ آسہِ یار سُل۔ میرا فیورٹ سانگ چل رہا ہے۔ میرا فیورٹ سانگ چل رہا ہے وہاں۔ ژٕ کُس سانگ اوس یہِ لگومُت؟ اے، یہِ بوزان وۄنۍ یار، فیورٹ سانگ۔ سو جاؤ، آ وۄنۍ شۄنٛگو، باے، اللہ حافظ۔ کُس تام یہِ بوزان گۄڈٕنٮ۪تھ، فیورٹ سانگ۔ میں بڈگام سے ہوں۔ اچھا، بڈگام چھِو تُہۍ روزان بھائی۔ تۄہہِ یی مےٚ کاپی رایٹ۔ سُناو، تُہۍ چھِو مےٚ بوزان، بہٕ یہِ ترٛاوٕ یہِ سانٛگ۔ کَتہِ چھِ؟ یہِ چھا فُل؟ یہِ چھُ أمِس یَتھ فوٹوَس لَگومُت یار۔ پنٛنِس فوٹوَس لَگومُت یار، بیک گرٛاوُنٛڈ پَتہٕ سٹوری تھٲومٕژ۔ یہِ چھُ اوٚڑُے یار۔ یہِ چھُنہ 30 سیکنڈ آسان۔ پاگل ہے یار۔ آپ کتنے ہو گھر میں؟ یہِ چھِ وَنان، یہِ کوسچن کٔمۍ کَرے؟ آپ کتنے ہو گھر میں؟ یہِ گوٚو یار، یہِ کوسچنٕے غٲب۔ اچھا، ییٚمۍ کوٚر، تٔمۍ کوٚر، اَسہِ چھِ گَرِ، اَکھ چھُ میون مول، بیٚیہِ چھِ میٛٲنۍ موج، بیٚیہِ میٛٲنۍ بیٚنہِ زٕ، بیٚیہِ بہٕ کُنُے۔ چھوٹو سلو موشن ڈاکٹر۔ آ، یہِ چھُ سلو موشن ڈاکٹر یار۔ یہِ کَرِ تَمہِ دۄہ تہِ أمِس وَنان اِنجَکشَن کَر یار، یہِ سونٛچہِ گۄڈٕنٮ۪تھ وٲرِس یار، بہٕ کَتَتھ کَرٕ اِنجَکشَن۔ یہِ چھُ مےٚ گۄڈٕنٮ۪تھ ہیٚچھناوُن، پَتہٕ ہیٚچھناوان یار باقیَن۔ اویس صٲبا، نعت شریف لگاو یا نبی سلام علیکہ۔ اصلی چھُو تۄہہِ پتہ یار، یہِ چھُ حٲفظ یار، أمۍ چھُ حافظ کوٚرمُت یار۔ مگر کیٛاہ کرو یار؟ تۄہہِ چھُوا باسان یہِ چھا حٲفظ کِنہٕ؟ اوکُن وٕچھ گۄڈٕنٮ۪تھ، یوکُن وٕچھ۔ أمۍ چھُ حٲفظ کوٚرمُت یار، آز برونٛٹھ 5-6 ؤری، تَمہِ دۄہ اوس لۄکُٹ یار۔ میرے کو رِپلاے دو تُبو جان۔ ؤنِو یار، بہٕ چھُس دِوان رِپلاے۔ اویس صٲبا وَنان چھِ یہِ نعت اَکھ بوزناو یار اَسہِ۔ یا کَرِ تِلاوت یار، یہِ چھُنہ حافظ صٲب اَسہِ۔ آپ کہاں سے؟ تُبو جان چھُ وَنان۔ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ ماشاء اللہ۔ کپوارہ کس جگہ سے؟ أسۍ چھِ روزان کپواری، کپواری مان ژٕ تھوڑا کپوارِ پٮ۪ٹھ دوٗر، کپواری مان ژٕ روزان چھِ۔ سوپور چھِ روزان تُبو جان۔ اچھا، تیٚلہِ گوٚو ٹھیٖک، سوپورٕ چھِو تُہۍ روزان۔ سوپور تہٕ بارہمولہ چھِ ییٚتہِ پٮ۪ٹھ، مان ژٕ، تِم چھِ اَسہِ ہمساے، یہِ ہمساے ڈِسٹرک۔ سوپور تہٕ بارہمولہ یار۔ وِلیج کا نام؟ بہٕ چھُس روزان کۄپوارِ یار، پراپر کۄپوارِ، مان ژٕ، کۄپواری چھُس بہٕ روزان۔ یہِ گٔے مےٚ بوے کَڑُن۔ یہِ کُس چھُ؟ Hello, big fan bro, big fan. Village کا نام؟ وِلیجُک، بہٕ کیٛاہ وَنَے ژےٚ یار، سوپور۔ اچھا، تیٚلہِ گوٚو ٹھیٖک۔ بیٚیہِ چھُو ٹھیٖک؟ ژٕ چھُکھ نہٕ مگر اَصٕل اِنسان کِہیٖنۍ یار۔ آواز کر کم، آواز کر۔ کر ژھۄپہٕ چانہِ، تَمہِ دۄہ ووٚنُکھ یار، أسۍ رَٹو بیٚیہِ اَتہِ یار چھۄلہ۔ مےٚ باسان وۄنۍ کَرو یار، وۄنۍ گوٚو سٮ۪ٹھاہ، وۄنۍ کَرو لایِو بنٛد۔ تُہۍ کیٛاہ چھِو وَنان، کَروا بنٛد لایِو سٹریٖم کِنہٕ نہ؟ ییٚمۍ تھوٚونَس بہٕ واللہ فاقہ یار، نہ بَنووُن چاے نہٕ کینٛہہ۔ آپ کیا کرتے ہو برو؟ بہٕ چھُس پَران 12th کلاسَس۔ درٛگمُلا ہتمُلا میرے خالہ ہیں۔ اچھا، درٛگمُل ہتمُل، تِم ہتمُل چھُس نہٕ بہٕ زٕہٕنۍ گوٚمُت، درٛگمُل چھُس بہٕ واریاہ لَٹہِ گوٚمُت۔ درٛگمُل چھُ سانہِ پٮ۪ٹھ کماے دوٗر۔ کیٛاہ؟ ژٕ گوٚکھ أمیٖر نفر، ژےٚ ہٮ۪کَکھ زٕ زٕ تہِ پَکنٲیِتھ۔ یہِ کشمیٖری تاوَن زد یوٗٹیوٗبر چھُ کُس تام یار، أمۍ چھُ کَلہٕ ناو تھوٚمُت اَتھ۔ یہِ چھُ وَنان، یار کرنا اب پلیز میری چینل پِن۔ کیٛاہ؟ یہِ کُس یہِ مٔلِک؟ چینل نیم ہے کشمیر تاوَن زد یوٗٹیوٗبر۔ ٹھیٖک گوٚو، بہٕ کَرے بایا پِن، ٹینشن لینے کا نہیں۔ اوکے، گُڈ۔ اچھا، لو یوٗ بروڈا، love you too dear, big fan. شُکریہ بھائی، شُکریہ بھائی۔ میرے کو بھی کرو نا۔ کیٛاہ؟ میرے کو بھی کرو نا سلام۔ أسۍ چھِنہ لۄکٹی وَنان یہِ صُبح۔ أمِس ؤنِو کینٛہہ یار، ییٚمۍ ہا تھوٚونَس بہٕ واللہ فاقے، نہ چھُ چیٚناوان چاے نہ کینٛہہ یار، أمِس ؤنِو کینٛہہ، تُہٕنٛدِ طرفہٕ کانٛہہ میسیج۔